گوٚو، أہنٛز زندگی کۭژاہ عجیٖب چھِ ٲسمٕژ۔ اَسہِ چھِ صرف نظر گُلریز پٮ۪ٹھ، ہے مقبول صٲبٕنۍ گُلریز، مگر یَتھ پٮ۪ٹھ چھَنہٕ اَسہِ نظر۔ یَتھ پٮ۪ٹھ چھَنہٕ سانٮ۪ن ادیٖبن نظر، یَتھ پٮ۪ٹھ چھَنہٕ کلچرل اکیڈمی نظر، یَتھ پٮ۪ٹھ چھَنہٕ سانٮ۪ن فنکارن نظر۔ یۄس وۄنۍ أمۍ تربیت حٲصِل کٔرمٕژ چھِ، اُہُنٛد خاندان چھُ اولیاء ہُنٛد خاندان۔ خاص کر یُس اُہُنٛد مول اوس، عبدالقدوس شاہ صٲب رحمتہ اللہ تعالیٰ علیہ، سُہ چھُ تَمہِ وقتُک عٲلمِ دیٖن تہِ اوسمُت، فقیٖرِ خۄدا تہِ اوسمُت، دوستِ خۄدا تہِ اوسمُت تہٕ قلندر تہِ اوسمُت۔ اَمہِ پتہٕ وٕچھو وۄنۍ شٲعری، أمۍ لیوٚکھا پتہٕ کینٛہہ؟ ییٚلہِ أسۍ وٕچھان چھِ پتہٕ بشیٖر صٲب، أمۍ کیٛاہ کیٛاہ چھُ لیوٚکھمُت، عقل حظ چھِ پریشان گژھان۔ أمۍ حظ چھِ اکھ کِتاب لیٚچھمٕژ گرٛیٖس نامہٕ، واریاہ بٔڑ کِتاب۔ تَتھ منٛز چھُ زٔمیٖندار مِزاز تٔمۍ لیوٚکھمُت۔ چھُنہ اَسہِ پَنُن مِزاز؟ تِم چھِ صوٗفی شٲعر، تَتھ چھا کانٛہہ شک؟ مگر تِمو چھِ اَکے اَندٕ کٔرمٕژ کٲم، صوٗفی شٲعری ؤنۍ تِمو تصوفَس مُتعلِق۔ ییٚمہِ ساتہٕ وۄنۍ أسۍ مقبول صٲب کرٛالہٕ وٲرۍ ترٛاوو، أمۍ چھِ تِمن تمام اصنافن پٮ۪ٹھ، اصناف گٔے تِم زن شٲعری ہٕنٛدۍ قٕسم چھِ، غزل چھِ، نعت چھِ، منقبت چھِ، مرثیہ چھِ، مثنوی چھِ، قصیٖدٕ چھِ، أمۍ چھِ سارنٕے فنن پٮ۪ٹھ کٲم کٔرمٕژ۔ تتٮ۪ن چھِ برتری أمِس سٲنِس کٲشرِس ادبس۔ أمۍ دیُت أمِس مثنوی ہُنٛد درس تہِ، أمۍ دیُت أمِس مرثیہ تہِ، أمۍ دیُت أمِس قصیٖدٕ تہِ، أمۍ دیُت أمِس نعت تہٕ منقبت تہِ، دیُت نا؟ مناجات۔ أمۍ دیُت أمِس مناجات۔ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ محترم ناظرین، صوفی کتھا قسط نمبر 69، اتھ منٛز چھِ أسۍ تۄہہِ خیر مقدم کران۔ یتھ صوفی کتھاہس منٛز یُس اسہِ آز واریاہے دۄہ تۄہہِ برونٛہہ کُن اوٚن، اتھ منٛز چھِ أسۍ تۄہہِ اکھ خاص اکھ چیٖز آز دِوان، انشاءاللہ الرحمن۔ سُہ گوٚو کہِ سانہِ کٔشیٖرِ ہُنٛد اکھ، نہ وَنو زیادٕ گُمنام تہٕ نہ وَنو تِتھ پٲٹھۍ زبان زد ناو، یِتھ پٲٹھۍ باقٕے شٲعر حضرات چھِ یا گۄنمات حضرات چھِ یا اولیاء کرام چھِ۔ سُہ گوٚو مقبول شاہ کرٛالہٕ واری رحمتہ اللہ علیہ۔ تہٕ ییٚمۍ سُنٛد اَسہِ لگ بگ یہِ چھُ ذہنَس منٛز کہِ گُلریز، گُلریز چھِ أسۍ وَنان، گُلریز ہسا چھِ ؤنمٕژ مقبول صٲبِ کرٛالہٕ وٲرۍ رحمتہ اللہ علیہ۔ تہٕ ییٚلہِ کہِ زَن وٕچھان چھِ، بوزان چھِ تُہُنٛد کہِ یہِ چھُ اوسمُت واریاہ تھدِ پایُک گۄنماتھ، واریاہ تھدِ پایُک فقیٖرِ خۄدا۔ تہٕ اَسہِ اوس ووٚن مُنٲسِب کہِ یَتھ صوٗفی کَتھَس منٛز، کیٛازِ أسۍ چھِ کوٗشِش کَران وٕنکٮ۪ن کہِ یِم زَن اَسہِ گُمنام شٲعر چھِ، حضرات تہٕ بُزرگ حضرات چھِ، اولیاء چھِ، تہٕ یِہُنٛد چھِ أسۍ کوٗشِش کَران برونٛٹھ کُن اَننٕچ، اَکھ فرض اَکھ دٔپِتھ، اَکھ حق اَسہِ پٮ۪ٹھ یُس یِہُنٛد چھُ، سُہ برونٛہہ کُن، سُہ دٔپِتھ چھِ أسۍ برونٛٹھ کُن یِم اَنان۔ تہٕ آز کَرو أسۍ کَتھ مقبول شاہ کرٛالہٕ واری رحمتہ اللہ، یُس زَن ییٚتھۍ ڈِسٹرکٹ بڈگٲمِسٕے منٛز چھُ یِوان، کرٛالہٕ وٲر چھِ تَتھ وَنان۔ تہٕ أہٕنٛزِ زِندگی مُتعلِق، أہٕنٛدِس شٲعری مُتعلِق تہِ کَرو کَتھ۔ تہٕ خصوٗصاً کَرو أسۍ آز شُروٗعات کہِ یِم کَر زاے، کِتھ پٲٹھۍ زاے تہٕ یِہُنٛد دیُت کیٛاہ چھُ اَسہِ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ السلام علیکم سانیو بزرگ حضرات۔ آز یِتھ پٲٹھۍ تۄہہِ بوٗزوٕ کہِ کرو أسۍ تۄہہِ برونٛہہ کنہِ اکھ انمول شخصیتس متعلق کتھ، یُس زن مشہوٗر معروٗف ناو چھُ مقبول صٲب کرٛالہٕ وٲرۍ۔ ییٚلہِ أسۍ کرٛالہٕ وٲر ہٕنٛز لفظ کرٛالہٕ وٲر وَنان چھِ، تَمہِ ساتہٕ چھُ برونٛہہ کَنہِ یِوان اَسہِ مقبول صٲب کرٛالہٕ وٲرۍ۔ ییٚلہِ مقبول صٲب کرٛالہٕ وٲرۍ سٕنٛز کَتھ کَران چھِ، گُلریز چھِ برونٛہہ کَنہِ یِوان۔ خواہ گُلریزٕچ کَتھ کَرو تہٕ کرٛالہٕ وٲر چھِ، ترٛےٚ لفظ چھِ یِم۔ کرٛالہٕ وٲر ہٕنٛز کَتھ کَرو تہٕ مقبول صٲب چھُ برونٛہہ کَنہِ یِوان، مقبول صٲبٕنۍ کَتھ کَرو تہٕ کرٛالہٕ وٲر چھُ برونٛہہ کُن یِوان۔ گُلریزٕچ کَتھ کَرو تہٕ دۄنوَے کرٛالہٕ وٲر تہِ تہٕ مقبول صٲب تہِ چھُ اَسہِ زَن برونٛہہ کَنہِ آسان۔ تہٕ یۄس أہٕنٛز کِتاب گُلریز چھِ، یہِ چھِ سانٮ۪ن کٲشرٮ۪ن واریاہ زبٲنۍ یاد۔ تہٕ عام تصوُر چھُ شاید اَسہِ یُتُے یوت کہِ مقبول صٲب کرٛالہٕ وٲرۍ چھِ گُلریزا ؤنمٕژ، تہٕ پتہٕ اَسہِ گُلریزس کیٛاہ مطلب چھُ نِوان، تہٕ سۄ چھِ بیٛاکھ کَتھ۔ تہٕ اَسہِ چھُ یُتُے شاید پتہ۔ وۄنۍ یِم سٲنۍ پرٛٲنۍ فنکار چھِ، ادیٖب چھِ، تِمن چھِ واریاہ پتہ، مقبول صٲب کرٛالہٕ وٲرۍ کُس چھُ۔ تہٕ اَسہِ زون مُنٲسِب، تہٕ بیٚیہِ آیہِ اَسہِ اکھ شیٚچھ اکھ اَکہِ علاقٕچ بارہمولہ طرفہٕ أکِس جان اِنسان سٕنٛز، کہِ تٔمۍ ووٚن، بہٕ حظ اوسُس چون اکھ پروگرام بوزان، أتھۍ سۭتۍ حظ آے مےٚ برونٛہہ کُن اکھ شخصیت ہِش اکھ، تٔمۍ حظ دوٚپ مےٚ، فلٲنِس وَن، مےٚ ووٚن، کیٛازِ چھُنہٕ سُہ وَنان؟ یہِ چھُ أزکہِ دُہُک قسم چھُ یہِ صحیح۔ تہٕ اَمہِ موٗجوٗب کَرہو أسۍ، نَتہٕ اَتھ وُنہِ ریٚتۍ کھنٛڈ ما یِیہِ اَتھ وٲرۍ اَسہِ، تہٕ تَمہِ موٗجوٗب پیوٚو مےٚ أہٕنٛز، تٔمِس ووٚن، دیُت مےٚ وٲڈ، مےٚ دوٚپُس، اِنشاء اللہ الرحمن، یَتھ بوموارِ پٮ۪ٹھ کَرو أسۍ کوٗشِش۔ تہٕ بہٕ چھُس پنٛنہِ طرفہٕ تٔمِس نفرَس تہِ، تٔمِس دوستَس تہِ، ییٚمۍ مےٚ یہِ شیٚچھ ؤنۍ واریاہ دوٗرِ پٮ۪ٹھ، تہٕ تٔمِس تہِ خٲر مقدم کَران۔ تہٕ تُہٕنٛدِس بوزنَس تہِ خٲر مقدم کَران تہٕ تۄہہِ تہِ، تہٕ أسۍ کَرو کوٗشِش اِنشاء اللہ الرحمن پرٛٮ۪تھ کٲنٛسہِ شٲعرٕ سٕنٛز، پرٛٮ۪تھ کٲنٛسہِ ؤلی کٲملہِ سٕنٛز پننِس یتھ ماجہِ کٔشیٖرِ ہٕنٛدٮ۪ن بُزرگن، باین، نۄشن، کورٮ۪ن برونٛہہ کنہِ ترٛاونٕچ۔ انشاءاللہ أسۍ کرو بیٚیہِ سۄے یۄس اسہِ ٲس، اکھ عقیٖدت ٲس، اکھ ماے اکھ ٲس، اکھ محبت اکھ اوس، یُس اسہِ وٕنکیٚس گُمشُدہ گوٚمُت چھُ سانیو گرو منٛز۔ أسۍ کرو واریاہ کوٗشِش، خۄداے سُنٛد گژھِ آسُن بیوٚن فضل گژھِ آسُن، ؤلین ہُنٛد، اولین ہُنٛد، بُزرگانِ دیٖنن ہُنٛد، تُہُنٛد ساتھ گژھِ آسُن۔ أسۍ کرو بیٚیہِ سۄ رِوایت برقرار یۄس سانٮ۪ن اسلافن ہٕنٛز ٲس۔ تہٕ بہرحال، یُس زن یہِ مقبول صٲب کرٛالہٕ وٲرۍ چھُ، یہِ حظ چھُ سانہِ بڈگامیُک۔ تہٕ یِتھ پٲٹھۍ زن بڈگٲمِس منٛز چھِ واریاہ یِم امہِ قٕسمٕکۍ سٲنۍ گۄنمات ؤتھمٕتۍ، یَتھ منٛز شمس فقیٖر صٲب چھُ، صمد میٖر صٲب چھُ، شاہ غفوٗر صٲب چھُ، یہِ ہسا یہِ شمس کرٛالہٕ وٲری صٲب چھُ۔ تہٕ یہِ چھُ تحصیٖلہِ چاڈور، یِہُنٛد گام چھُ یِوان تحصیٖلہِ چاڈورَس منٛز۔ ناگام تہٕ چاڈور، یِم چھِ زٕ بٔڑۍ پرگنہٕ تَتٮ۪تھ، تہٕ تٔتھۍ درمیان چھُ یہِ۔ کرٛالہٕ وور چھُ اکھ تھزرس اکھ گام اکھ، تہٕ یتھ بۄنہٕ کنہِ اکھ بٔڑ بارٕ کۄل، یتھ دوٗد گنگا ونان چھِ، سۄ چھےٚ تپٲرۍ وسان۔ تہٕ ییٚمہِ اندٕ چھِ لۄکٕٹۍ لۄکٕٹۍ پہاڑی، تہٕ اکھ پُر فضا جاے چھےٚ یہِ ہسا یہِ کرٛالہٕ وور سانہِ کشمیٖرٕچ تہٕ خصوٗصاً سانہِ بڈگامٕچ۔ أتھۍ کرٛالہٕ وور منٛز چھُ تھنہٕ پیوٚمُت تِمنٕے تٔتھۍ دورس منٛز، یتھ 19 صدی دور أسۍ ونان چھِ، یۄس صوٗفی صدی أسۍ ونان چھِ ادبس اندر، تٔتھۍ منٛز چھُ یہِ بہلہِ پایُک فقیٖرِ خۄدا تہٕ شٲعر تہِ تھنہٕ پیوٚمُت۔ تہٕ أمۍ سٕنٛدِس آبٲیی گامس چھُ ناو کرٛالہٕ وور۔ یہِ چھُ اَکہِ خاندانُک، یُس زَن خاندان چھُ اوٚنمُت، گۄڈٕ چھُنا وٕچھُن خاندان، یہِ چھُ پیٖر خاندان۔ شاہ چھُ یِمن لیکھان قدوٗس، تہٕ خواجہ چھُ یِمن گۄڈٕنیتھ یِوان لیکھنہٕ اَتھ یِہنٛدٮ۪ن اسلافن، تہٕ پتہٕ چھُ قدوٗس شاہ۔ ییٚمہِ ساتہٕ یِہُنٛد وٕچھو أسۍ خاندٲنی نسبت کمن سۭتۍ چھِ، یِمن چھُ 26ہِم پیٖڑ رلان حضرت شاہ ولایت کرم اللہ تعالیٰ۔ ماشاء اللہ۔ اَسہِ اوس لگ بگ، مےٚ تہِ اوس یِہوٚے ذہن کہِ یہِ چھُ عام پیٖرٕے۔ وۄنۍ چھِنہ سٲری سادات لیکھان۔ مےٚ دوٚپ، نہ، یہِ چھُ عام پیٖر، یِتھ پٲٹھۍ اَسہِ أنٛدۍ پٔکۍ تِم پیٖر چھِ، تِم چھِنہٕ ساداتَن سۭتۍ رَلان، مگر بَناوان چھِ پانَے۔ لیکھان چھِ سٲری۔ تہٕ مگر ییٚمہِ ساتہٕ أہٕنٛدِس شجرِ نسبَس پٮ۪ٹھ مےٚ نظر ترٛٲو، تہٕ أسۍ کَرو کوٗشِش اُہُنٛد شجرِ نسب ییٚتٮ۪تھ تۄہہِ برٛونٛہہ کَنہِ تحفن ترٛاوُن، خواجہ بہاؤالدین نقش بندیَس تام وٕنکیٚس، یوٚتامَتھ 11 پیٖڑی یِوان چھِ۔ یِوان چھِ۔ مثلاً، خواجہ مقبوٗل صٲبِ کرٛالہٕ وٲرۍ یا شاہ، خواجہ مقبوٗل صٲب شاہ۔ یہِ خواجہ کیٛازِ چھُ یِوان؟ یہِ چھُ خواجہ بہاؤالدین نقش بند صٲب رحمتہ اللہ تعالیٰ علیہ، یُس ولی کٲمِل چھُ، تٔمِس چھُ گۄڈٕنیتھ لیکھان خواجہ۔ خواجہ کیٛاہ گوٚو؟ خواجہ گوٚو سر نیم، یِتھ پٲٹھۍ أسۍ لیکھان چھِ جناب یا سر وَنان چھِ أسۍ انگریزی پٲٹھۍ۔ یِتھَے پٲٹھۍ چھُ یہِ ہسا یہِ عربیَس منٛز خواجہ۔ یہِ چھُ اعزاز اکھ، یہِ چھُ لقب اکھ۔ تہٕ یہِ خواجہ چھُ یِمن سۭتۍ، أمِس تہِ چھُ یہِ، حالانکہ عامس نِش چھُنہٕ یہِ کینٛہہ، عامس نِش چھُ مقبوٗل صٲب کرٛالہٕ وٲرۍ یا مقبوٗل شاہ۔ مگر خواجہ مقبوٗل صٲبِ کرٛالہٕ وٲرۍ یا مقبوٗل صٲبِ شاہ، أہٕنٛدِس بابہٕ صٲبس چھُ اوسمُت ناو خواجہ عبدالقدوٗس شاہ۔ آیا زٕ؟ خواجہ عبدالقدوٗس سٕنٛدِس مٲلِس اوس ناو خواجہ عبدالنبی شاہ۔ تٕہٕنٛدِس مٲلِس اوس ناو خواجہ اعظم شاہ۔ تٕہٕنٛدِس مٲلِس اوس ناو خواجہ حبیب اللہ شاہ۔ تٕہٕنٛدِس مٲلِس اوس ناو خواجہ امیٖن شاہ۔ تٕہٕنٛدِس مٲلِس اوس ناو خواجہ قاسم شاہ۔ تٕہٕنٛدِس مٲلِس اوس ناو خواجہ مسعوٗد شاہ۔ تٕہٕنٛدِس مٲلِس اوس ناو خواجہ محمد شاہ۔ تٕہٕنٛدِس مٲلِس اوس ناو خواجہ علاؤالدین شاہ۔ تٕہٕنٛدِس مٲلِس اوس پتہٕ ناو خواجہ بہاؤالدین نقش بند رحمتہ اللہ تعالیٰ علیہ۔ 11 پیٖڑی چھِ۔ اوٚتامَتھ کوٚر اَسہِ پیش، پتہٕ چھُ اَمہِ پتہٕ ہیوٚر ہیوٚر کھسان یہِ، تَتھ لَگہِ ٹایم پَہَم، سُہ چھُ واتان یہِ شاہِ ولایت، پتہٕ سیوٚدُے رسول رحمت صلی اللہ علیہ وسلم۔ گوٚو اَتٮ۪تھ چھُ أمِس یہِ برتری حٲصِل، یَتھ پٮ۪ٹھ اَسہِ یہِ ہسا یہِ سرخم چھُ۔ کیٛازِ یہِ چھُ آلِ رسول، یہِ چھُ یِہُنٛد خاندان۔ تہٕ پتہٕ چھُ اینڈِم زیادٕ اَتٮ۪تھ یِوان اکھ بَڑِ پایُک ولی کٲمِل خواجہ بہاؤالدین نقش بند صٲب رحمتہ اللہ تعالیٰ علیہ۔ خدایا، أمِس ولی کٲمِل سٕنٛدِ پاسہٕ، بیٚیہِ یِمن اسلافن ہٕنٛدِ پاسہٕ، یِہٕنٛز آسہِ ذِکِر کٔر، اَسہِ کٔر گۄناہ۔ اَسہِ ہیوٚت یِہُنٛد ناو، اَسہِ ترٛوو پنٛنٮ۪ن برادٔری برٛونٛہہ کَنہِ۔ مےٚ باسان، تِم تہِ گژھن فٲض یاب۔ تِمن تہِ آسہِ وۄنۍ ذہنس منٛز آمُت کہِ گۄڈٕنیتھٕے چھُنہ خاندٲنی بجر تہِ آسان وٕچھُن، یہِ کَتھ سۭتۍ چھُ مُنسلِک، أہٕنٛدۍ اسلاف کَم چھِ۔ گوٚو، یِم آسان سٲری اولیا۔ تہٕ پتہٕ چھُ أمِس، یُس وۄنۍ أمِس زاو، سُہ زاو پتہٕ، اَمہِ ساتہٕ اوس پتہٕ 6 رٮ۪تن شُرِتھ زاو أمِس پوٚتُس خواجہ علی شاہ، سُہ چھُ أمِس پَنُن نیٚچوٗ۔ تَمہِ ساتہٕ درٛاو یہِ۔ سُہ اوس شُمول۔ 6 رٮ۪تن ہُنٛد۔ 6 رٮ۪تن ہُنٛد۔ پتہٕ ییٚلہِ سُہ بوٚڑ گوٚو، پرٛتھیو، وۄنۍ خانٛدر گوٚو، تٔمِس زایہِ زٕ نیٚچوۍ۔ أکِس اوس ناو خواجہ عبدالرشیٖد شاہ صٲب، بیٚیِس اوس ناو خواجہ عبدالقاسم شاہ صٲب۔ یہِ چھُ پتہٕ أمِس أہُنٛد ذُریات۔ اَتہِ پٮ۪ٹھ برٛونٛہہ۔ پتہٕ چھُ تَتھ پتہٕ۔ گوٚو، اَسہِ کٔرۍ زٕ چیٖز وٕنکیٚس پیش۔ اکھ گوٚو گام کرٛالہٕ وٲر، بیٚیہِ کوٚر خاندان۔ وۄنۍ روٗد زایُن۔ زایُن چھُ روٗدمُت، أمِس چھِ واریاہ وٲنٛس کم ٲسمٕژ۔ 40 پٮ۪ٹھٕ 35 درمیان چھُ یہِ درٛامُت۔ گوٚو لۄکُٹ جوان۔ واریاہ لۄکُٹ۔ یِمن چھِ عجیٖب زندگی۔ عجیٖب زندگی، بشیر صٲب، ییٚلہِ ژٕ بوزکھ، اتھ لۄکچہِ وٲنٛسہِ منٛز کیٛاہ کمال چھُ أمۍ کوٚرمُت، عقل چھِ پریشان گژھان، حٲران چھِ گژھان۔ یہِ چھُ صرف اللہ تعالیٰ سُنٛد فضل آسان، یِمن بچن چھُ یہِ۔ گوٚو، یہِ چھُ جوان اوسمُت۔ جوان، لۄکُٹ جوان۔ 1820 منٛز چھُ یہِ لگ بگ زامُت۔ 1855 یا 60 تام چھُ یہِ پتہٕ ییٚمہِ دُنیا درٛامُت۔ گوٚو، 35 پٮ۪ٹھ 40 تام۔ أڑۍ چھِ 35 وَنان، أڑۍ چھِ وَنان تِم مےٚ تھوٚو درمیٲنی۔ پتہٕ 38 ٲسۍ تن، 40 ٲسۍ تن یا 35 ٲسۍ تن۔ گوٚو لۄکُٹ۔ لۄکُٹ جوان۔ یۄس وۄنۍ أمۍ تربیت حٲصِل کٔرمٕژ چھِ، اُہُنٛد خاندان چھُ اولیاء ہُنٛد خاندان۔ خاص کر یُس اُہُنٛد مول اوس، عبدالقدوس شاہ صٲب رحمتہ اللہ تعالیٰ علیہ، سُہ چھُ تَمہِ وقتُک عٲلمِ دیٖن تہِ اوسمُت، فقیٖرِ خۄدا تہِ اوسمُت، دوستِ خۄدا تہِ اوسمُت تہٕ قلندر تہِ اوسمُت۔ تٔمۍ چھِ تِم تمام تَمہِ ساتہٕ چہِ تِم کِتابہٕ یِم زَن تَمہِ ساتہٕ مُروجہ درسَس منٛز آسہٕ آسان، عربی کِتابہٕ تہِ تہٕ فارسی کِتابہٕ، تِم آسہٕ تٔمۍ تمام پنٛنٮ۪ن اسلافن نِش پَجمَژٕ۔ تہٕ أمۍ تہِ پَجہِ تِم کِتابہٕ پنٛنِس باب صٲبَس نِش۔ گوٚو، یہِ چھُ گرے چھُ أمۍ یہِ سورُے علم حٲصِل کوٚرمُت۔ أمِس اوس عربیَس پٮ۪ٹھ تہِ دسترس، مقبول صٲبَس، فارسیَس پٮ۪ٹھ تہِ دسترس۔ تہٕ فارسی کِتاب چھِ تِم سارے کِتابہٕ أمۍ پَجمَژٕ تہٕ مُطالعہ کوٚرمُت، یِم زَن تَمہِ ساتہٕ کٮ۪ن ایران کٮ۪ن تِمَن بہلہِ پایہِ صوٗفی شٲعرَن ہٕنٛز کِتابہٕ چھِ۔ تَتھ منٛز چھُ گُلستان بوستان شیخ سعدی رحمتہ اللہ علیہ سُنٛد، تَتھ منٛز چھُ منطق الطیر، بیٚیہِ یہِ ہسا یہِ پۄندنامہ عطار صٲب رحمتہ اللہ تعالیٰ علیہ، تَتھ منٛز چھُ حافظ صٲبُن یہِ ہسا یہِ دیوانِ حافظ چھُ تَتھ منٛز، تَتھ منٛز چھُ رومی صٲبُن مثنوی شریف، تَتھ منٛز چھُ جامی صٲبُن تہٕ نظامی صٲبُن، تِم سارے مثنوی یِمن پنج گنج وَنان چھِ، خاص لیلیٰ مجنوٗن چھِ، یِم چھِ باقٕے یہِ ہسا یوسف زلیخا وغیرہ، یِمن ہُنٛد مُطالعہ چھُ تٔمۍ کوٚرمُت۔ یوٗت اوس أمِس دسترس فارسیَس پٮ۪ٹھ، أمۍ چھُ واریاہ فارسی کلام ووٚنمُت۔ بلکہِ یۄس گُلریز چھِ، یَتھ پٮ۪ٹھ أسۍ پتہٕ کرو کتھ، تَتھ منٛز چھِ فارسیت 12 آنہٕ۔ فارسی لفظ چھِ تَتھ منٛز 12 آنہٕ، 4 آنہٕ چھِ کٲشِر۔ مگر سُہ تِم فارسی لفظ چھِ سِمپل۔ أمۍ چھِ سادٕ فارسی زبان استعمال کٔرمٕژ، زن چھُ باسان کٲشُر۔ کٲشُر۔ یعنی عام کٲشرِس تہِ چھِ تِم الفاظ تران فِکرِ۔ یہِ چھُ کمال آسان، یُس کانٛہہ بُزرگ، کانٛہہ ؤلی، کانٛہہ دوستِ خۄدا یا شٲعر تَمہِ آیہِ کَتھ کَرِ۔ یہِ کَرو أسۍ پَتہٕ، مگر وٕنکیٚس آیہِ یَتھ منٛز، یہِ بوزَن سٲنۍ سامعیٖن، یۄس کانٛہہ تقریٖر کَرِ یا لیکھِ، اگر سُہ سادٕ زبٲنۍ منٛز کَرِ، لیکھِ، سادٕ زبٲنۍ منٛز کَرِ تقریٖر، یۄس عام فہم زبان آسہِ، سۄ چھِ زیادٕ ویلیڈ، سۄ چھِ زیادٕ فِکرِ تَران۔ اگر وۄنۍ کانٛہہ سخ لفظ استعمال کَرِ، یِم نہٕ عامَس فِکرِ تَرَن، سۄ چھِنہٕ عام تیوٗت تَران فِکرِ کینٛہہ، سۄ چھِ کَمنٕے تَران فِکرِ۔ یہِ چھُ بوٚڑ کمال، یُس عام لیولہِ ہٕنٛز زٮ۪و کَرِ استعمال۔ خواہ تٔمِس کٲشُر کَتھ آسہِ کَرٕنۍ، کٲشرٮ۪ن سۭتۍ عام لیول، انگریزی پٲٹھۍ آسہِ کَرٕنۍ، عام انگریزی کَرِ۔ یِتھَے پٲٹھۍ أمۍ یۄس زٮ۪و استعمال کٔرمٕژ چھِ فارسیت واریاہ 12 آنہٕ، ییٚمہِ ساتہٕ أسۍ گُلریزَس پٮ۪ٹھ کَتھ کَرو، تہٕ تَمہِ ساتہٕ وٕچھُکھ ژٕ پانَے، 12 آنہٕ چھِ أمۍ فارسی پٲٹھۍ سُہ ؤنمٕژ۔ فارسی الفاظن ہُنٛد کثرت چھِ تَتھ منٛز، مگر سۄ چھِ تَمہِ آیہِ سِمپل فارسی، سادٕ فارسی پٲٹھۍ، یۄس عام کٲشرِس تہِ چھِ فِکرِ تران۔ یہِ چھُ بوٚڑ بارٕ کمال تہٕ دیُت آسان اَتھ پٮ۪ٹھ۔ اَسہِ چھُ وَنُن کہِ یُس أمۍ علمِ ادب حٲصِل کوٚرمُت چھُ، سُہ چھُ أمۍ گَرے کوٚرمُت حٲصِل۔ یوٚتَتھ اَسہِ کَتھ کٔر، دٔسلاب کوٚر، شروٗعات کوٚر مقبول صٲبِ کرٛالہٕ وٲرۍ رحمتہ اللہ علیہ، تہٕ ییٚتٮ۪تھ مےٚ نٔو کَتھ مےٚ باسان گۄڈٕنٮ۪تھٕے برونٛہہ کُن آیہِ کہِ یہِ چھُ لۄکُٹ جوان اَکھ اوسمُت، 40 تہِ اگر أسۍ تھاوو برابر 40 تہِ، تہٕ تَمہِ پَتہٕ وَنو لۄکُٹ جوان اَکھ، بہٕ چھُس وٕنکٮ۪ن 45 تہٕ حٲصِل چھُنہٕ کِہیٖنۍ۔ تہٕ أمۍ اَتھ لۄکچہِ جوٲنی منٛز کیٛاہ چھُ أمۍ حٲصِل کوٚرمُت تہٕ کُس دیُت چھُ اُہُنٛد اَسہِ ییٚتہِ؟ اَکھ اوس أمِس گَریُک سایہِ، موج تہِ آسہِ أمِس اَمی قٕسمٕچ، کیٛازِ اَجہِ ماجہِ چھِ آسان مالیو کھۄتہٕ اعلیٰ۔ واریاہَن چھِ تربیت لٔجمٕژ ماجہِ ہِنٛدِ ذٔریعہٕ، پرٛانہِ اسلافن ہٕنٛز ماجہِ۔ ییٚلہِ وۄنۍ أمِس خاندانٕے اَمہِ آیہِ اوس، تہٕ پَتہٕ حظ چھُ وۄنۍ مُرشِد بیٛاکھ یُس أمِس اوس، تٔمِس چھُ اوسمُت ناو عزیز صٲبِ ڈل رحمتہ اللہ تعالیٰ۔ سُہ چھُ ڈلُک اوسمُت، تَوَے چھُ شاہ۔ سُہ چھُ اوسمُت یِوان گژھان اکثر یِہُنٛد، یعنی تٔمِس چھُ اوسمُت یہِ ٹوٹھ واریاہ، سُہ چھُ واریاہ رٲز اوسمُت اَتہِ دِوان۔ اکھ چھُ سُہ اوسمُت صوٗفی، یعنی بُزرگ، بیٚیہِ چھُ اوسمُت کیٖمیا گر۔ سُہ کیٖمیا گر گوٚو، پرٛانہِ وقتہٕ ٲسۍ، سُہ چھُ حضرت امام جعفر صادق رحمتہ اللہ علیہ، تٔمِس چھُ کیٖمیا گر اوس سُہ تہِ۔ کیٖمیا گر گوٚو گاسَس أکِس چھُ یِوان بناونہٕ کیٖمیا۔ یُس پتہٕ سۄنہٕ حسابہٕ کٕننہٕ یِوان۔ سُہ اوس کیٖمیا بناوان کَچھَس۔ یہِ چھُنہٕ سہل کَتھا کینٛہہ۔ پرٛٲنۍ یِم ٲسۍ أڑۍ، تِمن اوس اللہ تعالیٰ دیُتمُت، تِم ٲسۍ کینٛہہ کَچھِ ذات چھِ سۄ، یِم تَتھ پَتہٕ پَنٕنۍ پٲٹھۍ کیٛاہ آسان تِم أڑراوان، کَران محنت، پَتہٕ اوس تَتھ باسان کیٖمیا۔ کانٛہہ کٲنٛسہِ وَنان ٲسۍ، ہے، زَن چھُ کیٖمیا۔ گوٚو اَکھ اَنمول چیٖز، یُس سۄنہٕ کہِ حِسابہٕ اوس یِوان کٕننہٕ۔ أمِس اوس یہِ فن تہِ أمِس عزیز صٲبہِ ڈلان۔ یہِ اوس یِہُنٛد اکثر یِوان گژھان، بلکہِ اوس روزان یِہِنٛدِ یہِ واریاہَن دۄہَن۔ اَکھ عجیٖب واقعہ چھُ اَکہِ دُہُک۔ دَپان ماسیام اوس۔ پَتہٕ آیہِ أتھۍ منٛز عیٖد۔ وۄنۍ روٗد یہِ عیٖذ دۄہ تہِ أتھۍ۔ سامعیٖن حضراتَن چھُس بہٕ کران گُزٲرِش، اَتھ منٛز پیٚیہِ اَسہِ تھوڑا سٲنۍ پرٛٲنۍ یاد، یَتھ منٛز بہٕ تہِ تَتھ منٛز وٲنٛسہِ چھُس، پرٛونُے وۄنۍ۔ تِمَن دۄہَن ٲسۍ ماسیامَس تہِ روٚف کران کالچَس، سانہِ ہمشیرٕ بَچہٕ زَنہِ۔ یُتھُے ماسیام یی ہے، گۄڈٕنِکے گۄرٕ پٮ۪ٹھ ٲسۍ تِم دَپان، یہِ ہسا یہِ ماسیامَس خٲر مقدم کران۔ آز ہے آو فرضِ رمضان، یہِ ہسا یہِ چھُ، یہِ ہسا یہِ أتھۍ بارس منٛز ٲسۍ تِم وَنان، یہِ حظ چھُ میون بوے، میون جان، یُتھ مےٚ دوٚر فرضِ رمضان۔ یِتھٕے پٲٹھۍ ٲسۍ ماسیامَس تعریٖف کران، زَن اوس آسان، عام لوٗکھ ٲسۍ آسان مسجدن منٛز ترٲوی، تہٕ یپٲرۍ ٲسۍ آسان زَنہِ بڑٮ۪ن بڑٮ۪ن آنٛگنن منٛز۔ تَمہِ ساتہٕ ٲسۍ آسان بٔڑۍ بٔڑۍ آنٛگن، کانٛہہ آنٛگُن اوس یِوان ماننہٕ، اَتٮ۪ن ٲسۍ 10 12 گرٕ آسان، تِم ٲسۍ 10 12 گرن ہٕنٛدِ یِم خاتوٗن گژھان أکسٕے آنٛگنس۔ یِتھٕے پٲٹھۍ اوس، اگر بوٚڑ گام آسہِ ہے، دۄن ژۄن آنٛگنن منٛز ٲسۍ یِم سَمان یِم کورِ تہٕ آسہٕ یِم وَنوان۔ ہُتہِ پھٲرۍ اوس مسجدن منٛز یِمن ترٲویٖحن ہُنٛد گرٛٮ۪ز، دروٗدن ہُنٛد گرٛٮ۪ز۔ یپٲرۍ اوس آنٛگنن منٛز ماسیامس خٲر مقدم رُحہِ کِس صوٗرتس منٛز سانہِ ہمشیر کران۔ وَلسَنَس اوس آسان، ییٚلہِ بہٕ تہِ اوسُس، مطلب، یہِ چھِ مقبول صٲبٕنۍ کَتھ، بہٕ وَنہٕ پَنٕنۍ کَتھ، میٛانہِ زِندگی منٛز تہِ اوس یہِ چیٖز۔ راتَس ٲسۍ نٮ۪صٕف رٲژ تام ٲسۍ آسان پَتہٕ، یعنی کوٗتاہ خۄش اوس یہِ صیام گژھان، کوٗتاہ مٔدُر میوٗٹھ اوس یہِ، یہِ ہسا یہِ، اَمہِ قٕسمُک یہِ ماحول۔ پَتہٕ ییٚلہِ عیٖد ٲس بشیٖر احمد آسان، عیٖذ دۄہ ٲسۍ وَنوان روٚف کران، باغن اندر، آنٛگنن اندر، دٔرۍ گٔنٛڈۍ گٔنٛڈۍ، تہٕ دَپان، یہِ عزیز صٲب ڈل روٗد وۄنۍ عیٖذ دۄہ اَمہِ دۄہ أتھۍ۔ حسبِ معموٗل تَمہِ ساتہٕ اَمہِ محلہٕ چہِ زَنہِ آیہِ، خاتوٗن آیہِ، یِمو لوگ أکِس آنٛگنَس منٛز روٚف کَرُن، عیٖد روٚف۔ تَمہِ دۄہ ٲسۍ وَنان، آز تہِ چھِ أسۍ وَنان، عیٖد آیہِ رَسہٕ رَسہٕ، عیٖد گاہ وَسوٲے، ییٚمے اَندٕ نبی صٲب، تَمے اَندٕ وَسوٲے۔ اَتھ چھِ پَتہٕ وَکھنے کَران۔ ییٚلہِ یِم مستوٗرات پنٛنہِ ہَٹہِ وَنان چھِ، پَتہٕ چھِ تِم باقٕے روٚفۍ تہِ وَنان۔ اَتہِ چھُ رٔہِتھ گژھان اِنسان۔ چھا؟ مےٚ باسان رٔہِتھ چھُ گژھان، اوٚش تہِ چھُ وَسان۔ تہٕ تَمہِ ساتہٕ چھِ تِم خاتوٗن، تِم آسہٕ اولیا۔ ییٚلہِ تِمو آسہِ اَتھ آنٛگنَس منٛز روٚف کوٚرمُت، دَپان عزیز صٲبہِ ڈل تہِ ہسا اوس اَتٮ۪تھ بِہِتھ۔ أمِس ہسا آو وَجد، أمۍ لوگ نَژُن۔ ہُم آسہٕ روٚف کران تہٕ یہِ اوس بوزان، یہِ ووٚتھ تھوٚد، أمِس آو وَجد، یہِ چھُ نَژان۔ حضرات، ییٚتٮ۪تھ گٔے اَکہِ کَتھِ ہٕنٛز ذِکِر، سۄ گٔے یۄس زَن سٲنۍ پرٛٲنۍ ثقافت ٲس۔ تہٕ بہٕ ییٚمہِ ساتہٕ، بہٕ اوسُس واریاہ لۄکُٹ، تَمہِ ساتہٕ اوسُس نہٕ بہٕ ماہِ رمضان ہٮ۪کان، یعنی روزدار ہٮ۪کان روٗزِتھ کینٛہہ۔ تہٕ مےٚ تہِ چھُ پَتہ کہِ سٲنِس گامَس منٛز تہِ اوس یِم چیٖز گژھان۔ شامَس اوس آسان، تِم آسہٕ واقعی تِم ماجہِ بیٚنہِ سانہِ، تِم آسہٕ رٕژٕ اللہ تعالیٰ ہَن کَرِمَژٕ۔ تہٕ ییٚتٮ۪تھ وٕچھِو تُہۍ، یُس یہِ فقیٖرِ خۄدا اَتٮ۪تھ اوس، عزیز صٲبہِ ڈل، أمِس آو وَجد، مگر آس کَمہِ سۭتۍ؟ یِمو ماجو بیٚنہِ ہِنٛدِ رۄہہِ سۭتۍ۔ مےٚ باسان، یہِ چھےٚ نٔو کَتھ اَکھ ییٚتٮ۪تھ، اَتھ گژھو أسۍ پوٗرٕ پٲٹھۍ وضاحت کَرٕنۍ۔ تُہۍ وٕچھِو، وَجد کَمہِ سۭتۍ آو؟ ییٚلہِ ہُم رٔہہِ گٔنٛڈِتھ دٔرۍ چھِنہ لٔگِتھ، ہُم چھِ پنٛنٮ۪ن حِسابَس منٛز مصروٗف۔ تہٕ یہِ چھُ نَژان، بُزرگ اِنسان چھُ نَژان۔ گوٚو، اَتھ موسیٖقی چھُ پَنُن اَکھ طاقت اَکھ، پَنُن اَکھ، یہِ ہسا ییٚتٮ۪ن أہٕنٛزَن رَگَن سٕسراے لٔج، تہٕ اَکھ مَرٕد اَکھ، فقیٖر خۄدا اَکھ، دوستِ خۄدا اَکھ، شہرُک اِنسان اَکھ، أمۍ لوگ نَژُن۔ مقبول صٲب چھُ پٔزۍ لۄکُٹ وُنہِ، یہِ چھُنہ لۄکٹُے۔ ییٚلہِ ہُمو ووٚن وۄنۍ پَنٕنۍ پٲٹھۍ، یِم چھِنہ زَنہِ پَنُن وَنان، یِمَن چھُ اَمی ساتہٕ یِوان۔ عزیز صٲب ڈلن ووٚن مقبوٗلَس، مقبوٗلا، ژٕ وَن سا پنٛنہِ ہَٹہِ وۄنۍ پَنُن روٚف، پَنُن روٚف۔ نۄم رَٹَن، ژٕ وَن۔ یعنی بہٕ چھَس شٲعر دوٚپنَس۔ ژٕ وَن سا وٕنکیٚس بارما، یاران چھُنہٕ، یہِ چھُنہٕ گَف کَران۔ اَمے ساتہٕ چھُ أمِس وَنُن پَنُن کلام۔ پَنُن کلام۔ ہُمَن چھُ گٮ۪وُن، وَنُن روٚف۔ تہٕ دوٚپنَس، بہٕ آس وجدَس منٛز، مگر وۄنۍ چھُس بہٕ یَژھان ژٕ وَن رٔٹۍ گُڑا کینٛہہ، نۄمہٕ وَنَن تہٕ بہٕ چھُس۔ یُتھُے أمۍ یہِ ووٚن، حُکُم آو۔ دَپان مقبول صٲب کرٛال وٲلۍ لوگ وَنُن روٚف۔ تبرُکن کرٕ بہٕ کینٛہہ مِصرٕ پیش۔ پردٕ تُل جلوٕ دیُت معشوقن تہٕ معشوقن تہٕ، مرد کٔرۍ عاشق تعشوقن تہٕ تعشوقن تہٕ۔ یہِ چھا روٚفِس منٛز؟ یہِ چھُ وَنان مقبول صٲب طبع زاد۔ طبع زاد گوٚو پَنُن کلام۔ یِہوٚے روٚٹ وۄنۍ زَنیو۔ وۄنۍ چھِ ہُم گٮ۪وان، مگر ہُہ چھُ نَژان وجدَس منٛز۔ بیٚیہِ پَرٕ بہٕ۔ پردٕ تُل معشوق، پردٕ تُل تھوٚد، یعنی معشوق ہسا درٛاو نوٚن، سون معشوق درٛاو نوٚن۔ پردٕ تُل تھوٚد معشوقن تہٕ، معشوقن تہٕ۔ مردٕ کٔرۍ، یعنی عاشق ہسا موٗدۍ أہنٛدِ جلوٕ سۭتۍ۔ تِم ہسا گٔے نیم مردٕ، بے حٮ۪س، گش گٔژھِتھ، گش گٔژھِتھ اوٚش پنُن چو پرکاش۔ عاشق ہسا موٗدۍ، عاشق ہسا گٔے نیم مردٕ یُتھُے تٔمۍ جلوٕ تُل۔ یہِ چھُ وَنان مقبول صٲب اَتٮ۪تھ۔ پردٕ تُل جلوٕ دیُت معشوقن تہٕ، معشوقن تہٕ۔ مردٕ کٔرۍ عاشق تعشوقن تہٕ، تعشوقن تہٕ۔ تس تہٕ مےٚ ازلے ٲس مِلوَن تہٕ، ٲس مِلوَن تہٕ۔ رِشتہٕ سون ژوٚٹ کٔمۍ اَمہِ شُترٮ۪ن تہٕ، کٔمۍ شُترٮ۪ن تہٕ۔ رِشتہٕ سون کٔمۍ ژوٚٹ اَمہِ شُترٮ۪ن تہٕ، یعنی یُس تس تہٕ مےٚ رِشتہٕ اوس، سُہ ہسا ژوٚٹ أکۍ دُشمنن۔ شُتُر چھُ وَنان اَتٮ۪ن دُشمنن۔ تس تہٕ مےٚ ٲس ازلے، یہِ چھُ تصوف۔ یہِ چھُ مقبول صٲب وَنان اَمہِ لۄکچہِ وٲنٛسہِ منٛز۔ مگر ژٕ وٕچھ برمحل کیٛاہ چھُ وَنان یہِ۔ ہُہ چھُ رَٹان، یہِ چھُ وۄنۍ، ہُہ چھُ وَنان اَکھ نفر، یِتھ پٲٹھۍ گٮ۪وَن وٲلِس چھُ اَکھ نفر کَنَس تَل وَنان، یِتھَے پٲٹھۍ چھُ ہُہ وَنان، ہُہ چھُ رَٹان، ہُہ چھُ نَژان۔ عزیز صٲب ڈال۔ تِمو کَمہِ آیہِ آسہِ ووٚنمُت، اَسہِ ما تَگہِ یہِ وَنُن؟ أسۍ چھِ، مطلب، أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ تس تہٕ مےٚ ٲس، تس تہٕ مےٚ ازلے ٲس مِلوَن تہٕ، ٲس مِلوَن تہٕ۔ رِشتہٕ سون ژوٚٹ کٔمۍ شُترٮ۪ن تہٕ، کٔمۍ شُترٮ۪ن تہٕ۔ منہٕ وِتھ روٗٹھمُت ویسیے انتن، ویسیے انتن۔ گُلی میوٗٹھ دِم سے کنہٕ کُے سۄن تہٕ، کنہٕ کُے سۄن تہٕ۔ یہِ چھُ دَپان، میون معشوق چھُ روٗٹھمُت۔ منٛزٕ ژھٕنان ویسہِ، مٔنٛزِم یور ؤسِتھ۔ ژٕ اَنتن سُہ، بہٕ دِمہٕ ہَس کنُک سۄن گُلہِ میوٗٹھ۔ منہٕ وِتھ روٗٹھمُت انتن ژٕ ویسیے، انتن ژٕ ویسیے۔ گُلی میوٗٹھ دِم سے کنہٕ کُے سۄن تہٕ، کنہٕ کُے سۄن تہٕ۔ یُتھ نَے کانٛہہ ڈالٮ۪س میٛٲنی سۄن تہٕ، میٛٲنی سۄن تہٕ۔ یُتھ نَے کانٛہہ ڈالٮ۪س میٛٲنی سۄن تہٕ، میٛٲنی سۄن تہٕ۔ ویسیے زارن تھاوٮ۪م نا کن تہٕ، تھاوٮ۪م نا کن تہٕ۔ پھۄلہٕ وٕنۍ ہی بہٕ ٲسٕس صُبحن تہٕ، ٲسٕس صُبحن، یعنی بہٕ اوسُس زن ہی پوش، وۄنۍ پھۄلاو بہٕ صُبحن۔ پھۄلہٕ وٕنۍ ٲسٕس ہی زن، ہی صُبحن تہٕ، ہی صُبحن تہٕ۔ مگر آدر وادر کٔرنم أمۍ ہے واون تہٕ، أمۍ واون۔ صُبحٲے پھوٚل واو، بہٕ دِژٕس نہٕ پھۄلنہٕ کینٛہہ۔ یہِ چھُ گرٛاو کران۔ پھۄلہٕ وٕنۍ ٲسٕس بہٕ ہی صُبحن تہٕ، ہی صُبحن تہٕ۔ آدر وادر کٔرنم أمی واون تہٕ، أمی واون تہٕ۔ دِلکُے حال ووٚن مقبوٗلن تہٕ، مقبوٗلن تہٕ۔ دادیو چھس بٔرِتھ، دادیو چھے بٔرِتھ تٔمِس ہن ہن تہٕ، تٔمِس ہن ہن تہٕ۔ شفا کٲمِل دیو از مےٚ ہاے بخشم تہٕ، مےٚ ہاے بخشم تہٕ۔ شفا کٲمِل دیو از مےٚ ہسا بخشم تہٕ، مےٚ ہاے بخشم تہٕ۔ پردٕ تُل تھوٚد معشوقن تہٕ، معشوقن تہٕ۔ مردٕ کٔرۍ عاشق تعشوقن تہٕ، تعشوقن تہٕ۔ یہِ چھُ رٔہی وُڑ وَنان اَمہِ ساتہٕ مقبول صٲب کرٛال وٲلۍ، بحُکمِ مرشدِ کامل حضرت عزیز صٲب ڈل۔ تہٕ تَمہِ ساتہٕ چھِ تِمہٕ سانہِ خاتوٗنہٕ، سانہِ نانہِ، سانہِ ماجہِ، ییٚلہِ تِمو یہِ روٚٹمُت آسہِ، تِمو آسہِ پَنُن ساز اَتھ کھول۔ عزیز صٲب ڈل چھُ آنٛگنَس منٛز نَژان، دَپان تماشہٕ گیٖر سَمے دۄسَن پٮ۪ٹھ۔ اَتہِ کیُتھ وجد آسہِ آمُت، اَتہِ کیُتھ منظر آسہِ آمُت۔ تہٕ یہِ چھُ اَسہِ دِوان ژینوٕنۍ اَتٮ۪تھ کہِ اکھ یہِ کہِ برمحل اَمہِ ساتہٕ وَنُن أمِس یہِ، ژٕ وَن سا رہی ہُڑ، ژٕ وٕچھ رہی ہُڑ کُے وزن چھُنہ اَتھ۔ برابر۔ تہٕ اَمہِ ساتہٕ کیٛاہ آسہِ آمُت، تہٕ مےٚ باسان مقبول صٲبُن بجر کوٗتاہ چھُ۔ حضرت، ییٚتٮ۪تھ تٔر اَسہِ یہِ کَتھ فِکرِ کہِ مقبول صٲب بِکرالوے رحمتہ اللہ علیہ، أمِس تہِ کِتھ پٲٹھۍ لٔج زیٖر، ییٚلہِ فقیٖر وجدس منٛز آو تہٕ أمۍ کٔر أمِس نظر، ہاں؟ أمۍ کٔر أمِس نظر تہٕ برمحل ییٚتٮ۪تھ برمحل، نتہٕ لگہِ یِتھِس کلامس رٮ۪تہٕ واد۔ رٮ۪تہٕ واد۔ ییٚلہِ أسۍ وٕنکیُک وٕچھو لیکھُن، پتہٕ چھِ تِم آسان مٮ۪نٛگن دِتھ قلم، پتہٕ سونٛچان بیٚیہِ نہٕ گژھان برابر کِہیٖنۍ، مگر أتی وَنُن پیٖرٕ سُنٛد حُکُم تہٕ أتی برمحل یہِ کلام برونٛہہ کُن یُن۔ تہٕ یُس حظ بیٛاکھ فن، بیٛاکھ أمِس اوسمُت چھُ بیٛاکھ چیٖز بجر اکھ، یُس نہٕ عامس پتہ چھُ، سُہ چھُ فنِ نویسی، خۄش نویسی۔ خۄش نویسی چھُ فن اکھ، یِتھ پٲٹھۍ فنِ قرٲت چھُ، یِتھ پٲٹھۍ مُختٔلِف فن چھِنہ، قرٲت چھُ، حٲفظ چھُ، وغٲرٕ چھُ، فنِ خۄش نویسی گٔے خۄش خط لیکھُن۔ برونٛہہ ٲسۍ نہٕ یِم پرنٹ ورنٹ ما ٲسۍ، تَمہِ ساتہٕ ٲس کِتابت یِوان کرنہٕ قلمی، زن تہِ اوس آسان سُہ مِشیٖنہِ کٔرِتھ۔ یہِ اوس نہٕ سارنٕے یہِ دیُت آسان کینٛہہ، یہِ اوس اَڑٮ۪ن آسان۔ تہٕ یہِ چھُ اوسمُت خۄش نویس تہِ، أمِس چھُ اوسمُت یہِ فن تہِ۔ تہٕ عبدالاحد آزاد صٲب چھُ وَنان، أہنٛدۍ کینٛہہ نُسخہٕ ہسا چھِ سٲنِس گرس منٛز تَمہِ ساتہٕ ٲسمٕتۍ۔ پتہٕ ہسا ییٚلہِ بہٕ تِم نُسخہٕ اوسُس وٕچھان تہٕ مےٚ اوس مول پَنُن ہاوان، وٕچھ سا، یِم ہسا گٔے مقبول صٲبٕنۍ قلمی نُسخہٕ، قلمی کاغذ، مُسود۔ زن ہسا اوس سُہ آسان نیٚبرِمیو مُلکہٕ کیو پرٛٮ۪سو کوٚڑمُت۔ یہِ چھُ بیٛاکھ بجر اُہُنٛد، یُس نہٕ اَسہِ ہُمن شٲعرن نِش نظرِ گژھان چھُ۔ تہٕ یُس وۄنۍ یہِ اوس أمِس گریُک ماحول، اتھ منٛز آو اسہِ اُہُنٛد علمُک ادب، اتھ منٛز آو اُہُنٛد اسہِ مُرشِد آو نا، بیٚیہِ آو بیٛاکھ بجر اکھ فنِ خۄش نویسی۔ تہٕ وۄنۍ روٗد اُہُنٛد، یُس وۄنۍ اُہُنٛد زندگی ٲس صحت حساب، سُہ چھُ عجیٖب۔ سُہ چھُ ناگُفتہ، سُہ چھُنہٕ وَنُن لایق۔ اُہُنٛد صحت یُس چھُ، سُہ چھُ زٮ۪نہٕ پٮ۪ٹھَے بٮ۪مار اوسمُت۔ أمِس چھُ نٔزٕل اوسمُت آسان، تپھ اوسمُت آسان، زُکام، چھٲتۍ خراب، تہٕ پوٚتُس آو یہِ آولُنِس منٛز سِل کِس، سِل یَتھ وَنان چھِ، سِل۔ وٕنۍ چھِ أسۍ تَتھ TB وَنان۔ TB وَنان۔ أمِس آیہِ تَمہِ وقتہٕ تمام علاج کرنہٕ، تَمہِ ساتہٕ ٲس طِب، تہٕ تِم گٔے نہٕ کارگر کِہیٖنۍ۔ تیوٗت گوٚو یہِ لاگر، تیوٗت گوٚو یہِ لاگر، یہِ اوس دَپان کھٮ۪وان پَتہٕ ژورِ دۄہہِ، پانٛژِ دۄہہِ وُگرٕ، یَتھ فالوٗدٕ وَنان چھِ فارسی پٲٹھۍ، فالوٗدہ۔ أمِس کوٚر پوٚتُس تَمہِ وقتہٕ کیو حکیٖمو نوٗن تام تہِ بنٛد۔ تیوٗت گوٚو یہِ بٮ۪مار، یعنی پَکان ٹِکان اوس، مگر یہِ ہسا یہِ مٔریٖض دٔپِتھ اوس یہِ، یہِ گوٚو نہٕ ٹھیٖک کینٛہہ۔ اکھ دٲیمی مٔریٖض، دٲیمی مٔریٖض۔ ہُم میٖٹھۍ چیٖز چھَنہٕ کَتھٕے، میٖٹھۍ چیٖز ٲسۍ تٔمِس وۄنۍ بنٛدٕے کٔرمٕتۍ۔ پَتہٕ اوسُکھ أمِس تھوٚومُت شرٛۄکنہٕ خٲطرٕ، أمِس اوس نہٕ شرٛۄکان تہِ تیوٗت کینٛہہ۔ پَتہٕ اوس طبیٖبو ووٚنمُت، أمِس ہسا ٲسۍزیو، ییٚلہِ مٲل آسٮ۪س یِوان، تیٚلہِ ٲسۍزیوس دۄدٕ وٕگرٕ دِوان۔ وٕگرٕ حظ، وٕگرٕ یَتھ وَنان چھِ، فالوٗدٕ۔ تَتھ ٲسۍ أسۍ نوٗن ترٛاوان بِلکُل کَم۔ گوٚو نوٗن تام تہِ اوس أمِس بنٛد، باقٕے مصالَن ہٕنٛز چھَنہٕ کَتھٕے، تہٕ ماز وغٲرٕ یِم زَن اَصلی کھٮ۪ن چٮ۪نٕکۍ چیٖز چھِ، تِم ٲسۍ أمِس بنٛد۔ تہٕ أمِس آسہِ ہے نہٕ آرام تہِ یِوان کِہیٖنۍ، أمِس کۭژاہ دَگ آسہِ۔ دَپان، اَمہِ بٮ۪مارِ ہُنٛد حال اوس یہِ گَرے پنٛنِس پیغمبر صٲبَس پاوان۔ گَرے اوس گژھان اولیاہَن ہٕنٛدٮ۪ن خدمتَن۔ تہٕ اکثر اوس یہِ در خدمتِ رسولِ خدا عرض کران تہٕ وَنان چھُ یِتھ پٲٹھۍ پننہِ بٮ۪مارِ ہٕنٛز عکٲسی، پننہِ اَمہِ مرضٕچ عکٲسی۔ علتو ہیٚرِ بۄن چھُس آوُرمُتن، علتو گٔے بٮ۪ماریو، اے میانہِ رسولِ خدا، علتو ہیٚرِ بۄن چھُس آوُرمُتن، علتو ہیٚرِ بۄن چھُس آوُرمُتن، زلتن مُصیٖبتن تل تھوومُتن، تل ترٛوومُتن۔ أمۍ ووٚن پانَس وۄنۍ، بہٕ چھُس زلتن، مُصیٖبتن تل ترٛوومُت۔ علتو، علت چھِ وَنان بٮ۪مارِ۔ علتو ہیٚرِ بۄن چھُس ووٚلمُتن، زلتن مُصیٖبتن چھُس تل ترٛوومُتن۔ یا رسول اللہ صلی اللہ علیہ وسلم، کانٛہہ چھُم نہٕ یاور، یا رسول اللہ، ژےٚ سوا، یا محمد مصطفیٰ بخشُم شفا، یا محمد مصطفیٰ بخشُم شفا۔ پرٛٮ۪تھ دۄہ پرہیز کٔرۍ کٔرۍ آس تنگ۔ یا رسول اللہ، پرٛٮ۪تھ دۄہ پرہیز کٔرۍ کٔرۍ آس تنگ۔ دِل میون بےتاب چھُم گوٚمُت دِل، یعنی صبرا پبرا چھُنہٕ مےٚ وۄنۍ کِہیٖنۍ۔ چھُنہ بٮ۪مارَس چھُنہٕ پَتہٕ صبر روزان۔ بےتاب چھُم گوٚمُت دِل، وۄتر روے رنگ۔ بٕتھِس چھُم نہٕ رنگ کِہیٖنۍ یُس آسُن گوٚژھ۔ دِلَس چھُم نہٕ سُہ تاب کِہیٖنۍ یُس آسُن گوٚژھ، صبر۔ اَمہِ بٮ۪مارِ سۭتۍ چھُس بہٕ گوٚمُت یِہوٚے، یَتھ أسۍ وَنان چھِ، ییٚمِس ہسا چھُنہٕ برداشٕے۔ بٕتھِس چھُم نہٕ رنٛگ کِہیٖنۍ، بٕتھِس منٛز چھُم نہٕ ماز کِہیٖنۍ، بٕتھِس منٛز چھُم نہٕ رنٛگ کِہیٖنۍ، تہٕ دِلَس چھُم نہٕ قرار کِہیٖنۍ۔ پرٛٮ۪تھ دۄہ پرہیز کٔرۍ کٔرۍ آس تنگ، تاب چھُم نہٕ روٗدمُت دِلس، وۄنۍ در روے رنگ، وۄنۍ در روے رنگ۔ وۄنۍ مےٚ چھم براتھ از چٲنۍ، یا محمد مصطفیٰ کرتم شفا، یا محمد مصطفیٰ کرتم شفا۔ یِژھٕے چھےٚ عرضی أہنٛز شُمار روٚستُے، یِم یہِ دربارگاہِ حضرت رسالت مآب صلی اللہ علیہ وسلم خواہ پاسِ ٲخرس اوس کران، خواہ نٮ۪مازِ وِزِ اوس کران۔ یِتھَے پٲٹھۍ اوس علمدار سُنٛد گژھان، سلطان العارفیٖن سُنٛد گژھان، تہٕ ییٚتٮ۪ن چھِ کرو تبرُکن حضرت سلطان العارفیٖن سٕنٛدِس خدمتس منٛز ییٚلہِ ہیٚرِ اوس کھسان، محض اَمہِ لحاظ کہِ مےٚ گوٚژھ شفا بنُن۔ تہٕ وَنان چھُ أکِس جایہِ، از درگہِ دارالشفا، از درگہِ دارالشفا دِم دوا۔ یا رسول اللہ، یا حضرت سلطان، چون یُس یہِ درگاہ چھےٚ، یہِ چھُ دارالشفا، یہِ چھُ ہسپتال۔ از درگہِ دارالشفا آس یکدم، بہٕ آس وۄنۍ چٲنِس دارالشفاہس منٛز۔ اے حضرت شاہ سلطان کرم رحمت اللہ تعالیٰ علیہ، بہٕ آسَے برٛٲنٛژ ہٮ۪تھ، برٛٲنٛژ گٔے وۄمید۔ وۄمید۔ بہٕ آسَے برٛٲنٛژ ہٮ۪تھ، از ژٕے مُدد دِم۔ پتہٕ چھُ وَنان، نظر کرُم، نظر کرُم از، اے شاہ مخدوم۔ نظر کرُم از نظر، نظر کرُم از نظر، اے شاہ مخدوم، بہٕ آسَے چٲنِسٕے برٛاندس تل از، بخشُم شفا۔ یہِ اَمے آیہِ چھُ یہِ کران، یعنی خاص پتہٕ علمدارِ کشمیر سُنٛد گژھِ ہے خاص پتہٕ، یعنی یِتھ پٲٹھۍ از تہِ چھِ أسۍ بٮ۪مارس دپان، ژٕ گژھ سا مخدوم صٲبُن، ژٕ گژھ سا ہور، ژٕ گژھ سا یور۔ یِتھَے پٲٹھۍ چھُ اوسمُت یہِ بِچارٕ گژھان پرٛٮ۪تھ درگاہس تل، تتہِ چھُ اوسمُت منظوٗم نظمہٕ کِس صوٗرتس منٛز پنٕنۍ عرضی کران بٮ۪مارِ ہٕنٛز۔ یُس أمِس وۄنۍ پیش اوس، یعنی رِزق کماوُن چھُنہ پیش، پیش اوس یِہُنٛد پیٖر مُریٖدی، پیٖر مُریٖدی ٲس۔ مگر یہِ ہیوٚک نہٕ پیٖر مُریٖدی تَمہِ آیہِ کٔرِتھ، صحت ناساز آسنہٕ کہِ وجہ۔ یِتھ پٲٹھۍ زَن پیٖر گژھان چھِ، پَتہٕ چھِ ختمَن بیٚہوان، مازا چھِ کھٮ۪وان، ٹیوٚٹھا چھِ چٮ۪وان، چایہِ چھِ چٮ۪وان، ژۄچہِ چھِ کھٮ۪وان، یہِ اوس نہٕ گژھان۔ کیٛازِ؟ أمِس اوس نہ ووٚنمُت حکیٖمو، أمِس نہ سا وَیہِ نہٕ یہِ گرم گرم کِہیٖنۍ، بیٚیہِ یِم ٹڑکہٕ کِہیٖنۍ۔ أمِس ہسا چھُ دۄیہِ ترٛیٚیہِ دۄہہِ ییٚلہِ مٲل یِیَس تہٕ تیٚلہِ گژھِ دیُن وُگرٕ کٔرِتھ۔ یہِ کیٛاہ، ییٚمہِ ساتہٕ پیٖر چھُ گژھان مُریٖد سُنٛد، ضروٗری اوس سُہ تَمہِ وقتہٕ کۄکَر پوٗت ماران، ٹھوٗل زٕ ترٛےٚ کران، یا ماز پاو تہِ اگر اَنہِ ہے کَٹہٕ سُنٛد وغٲرٕ، أمِس اوس سُہ بنٛد۔ گوٚو پیٖر مُریٖدی تہِ اوس نہٕ ہٮ۪کان تہٕ کٔرِتھ کِہیٖنۍ تہِ۔ غریٖبی کۭژاہ ٲس وۄنۍ تیٚلہِ؟ اَتھ پیٖر مُریٖدی منٛز ٲسۍ تَمہِ وقتٕکۍ یِم خلق ٲسۍ، تِم ٲسۍ بذاتِ خود پانہٕ غریٖب۔ ٲسۍ نا؟ بَتہٕ ما اوس کینٛہہ؟ جایہِ تہِ آسہٕ نہٕ کِہیٖنۍ۔ آنہٕ ژورَن ہِنٛز چھَنہٕ گُنجٲیِش۔ یہِ اوس نایاب۔ پیٖر مُریٖدی گٔیہِ، اَکھ اوس دِوان یہِ، أمِس یہِ، یُس یہِ مُریٖد آسہِ، یہِ اوس دِوان توٚملَس ژور ترٛکھ تہِ، دانٮ۪س ژور ترٛکھ، مکایہِ ترٛکھ، دالہِ سیُن چھا یا سبزی، پَتہٕ اوس دِوان رۄپیہِ ژور تہِ۔ تَمہِ ساتہٕ یِم، تَمہِ ساتٕکۍ عام لوٗکھ، خاص کر سٲنِس بڈگٲمِس منٛز تَمہِ ساتہٕ آسان، دَپان تِم ٲسۍ پانہٕ غریٖب بِچٲرۍ، أمِس کیٛاہ دِہَن؟ وۄنۍ اگر یہِ کُنہِ ساتہٕ گژھان اوس، معموٗلی ٲسِس کینٛہہ آنہٕ ژور دِوان یا دَپان تیوٗت اوس یہِ تعریٖف کران، اگر أمِس کانٛہہ دِیہِ ہے 1 رۄپَے، یہِ اوس قٔصیٖدٕ لیکھان پَتہٕ تٔمِس کہِ ژےٚ ہسا تھٲوٕتھ مِنت، ژےٚ دِتِتھ مےٚ آنہٕ ژور، ژےٚ دِتُتھ مےٚ توٚملہٕ، ژےٚ دِتُتھ مےٚ کینٛہہ۔ مگر اکثر اوس نہٕ ہٮ۪کان یہِ مٲلۍ سٕنٛدۍ پٲٹھۍ مُریٖدن گٔژھِتھ کِہیٖنۍ، بوجہ کہِ صحت ناساز آسنہٕ کِنۍ۔ اَمہِ سۭتۍ پیوٚو أہٕنٛدِس اقتصٲدیاتَس پٮ۪ٹھ اثر، أہٕنٛدِس گَرَس پٮ۪ٹھ اثر۔ پیٚیہِ نا؟ وۄنۍ ٲسۍ أمِس دَپان زٔمیٖنہٕ کَنال زٕ ترٛےٚ ٲسۍ أمِس۔ تَمہِ ساتہٕ اوس نہٕ زٔمیٖنَس نیرٲنی۔ تَمہِ پَتہٕ اوس نہٕ یہِ پنٛنہِ اَتھٕ أمِس یِوان کِہیٖنۍ۔ یہِ کیٛاہ لاگہِ زٔمیٖن؟ سُہ اوس آسان کاشتکارَن، گوٚو یِم زٔمیٖندار تَتھ گامَس منٛز ٲسۍ، تِمنٕے اوس آسان لاگُن۔ تَمہِ ساتہٕ اوس نیران زٔمیٖن ترٛکَس دانٮ۪س زٕ کھار یا کھار یا ڈۄڈ کھار۔ خاص کر کرٛالہٕ وٲر چھُ ہیوٚر کُنُے علاقہٕ اَکھ، چھُنہ، تھزرَس سۭتۍ۔ تَمہِ ساتہٕ اوس کٲشِر زٲژ، ریٖشِم ٲسۍ تَتھ وَنان، گُلہٕ زَگ یا کاٹھٕ بوٚڑ یا کینٛہہ چۄگُل وۄگُل۔ تِمَن اوس نہٕ، تَتھ اوس آسان اَکھ کُل ییٚتٮ۪تھ، بیٛاکھ کُل ہُتٮ۪تھ، بیٛاکھ کُل ہُتٮ۪تھ، بعضے اوس شیٖن پٮ۪وان برونٛٹھٕے۔ گوٚو تَتہِ کیٛاہ آسہِ أمِس حِصہٕ یِوان؟ تہٕ پیٖر مُریٖدی ہِنٛدِ حِسابہٕ تہِ اوس یہِ وۄنۍ بِچور، یہِ اوس نہٕ گژھان تیوٗت، ییٚلہِ وۄنۍ گژھِ ہے کُنہِ جایہِ، کُنہِ ساتہٕ تِمَن اوس وَنان برونٛٹھٕے، ہے، مےٚ تھٲیزیو کینٛہہ سیُن یہِ وُگرٕ پیوٗنٛتاہ بَنٲیِتھ۔ پَتہٕ آسان تِم کَم قلیٖلَن دِوان۔ اگر وۄنۍ دَپان اَکہِ ساتہٕ چھِ دِژمَژ 2 رۄپیہِ أمِس بٔڑۍ أکۍ مُریٖدَن، بٔڑۍ۔ أمۍ چھُ اَکھ قٔصیٖدٕ لیوٚکھمُت أمِس، قٔصیٖدٕ گوٚو تعریٖف تٔمِس، ژےٚ ہسا تھٲوٕتھ سٮ۪ٹھاہ مِنت، مےٚ 2 رۄپیہِ دِژٕتھ مےٚ۔ اَتہِ چھُ تَران بشیر صٲب فِکرِ کہِ أہٕنٛز زِندگی کۭژاہ کشمکشَس منٛز چھِ ٲسمٕژ۔ پنٛنہِ غریٖبی ہِنٛدۍ حال چھُ یہِ ییٚمہِ آیہِ کران پیش، پنٛنہِ قٕسمَتَس دِوان بار کہِ یہِ غریٖبی ٲسا وۄنۍ مقبوٗل سٕنٛدۍ لیٚچھمٕژ ییٖژ غریٖبی۔ پَتہٕ چھُ یہِ وَنان پَنٕنۍ پٲٹھۍ۔ حضرت، وٕنکٮ۪ن تہِ چھِ أسۍ وٕچھان، اگر کٲنٛسہِ صحت، کیٛازِ تِم تہِ چھِ نظرن منٛز یِوان، یِمن واریاہ کال بٮ۪مار گوٚو یا کانٛہہ پرابلم چھےٚ گژھان، ایکسیڈنٹ، خۄدا کٔرِنۍ تِمو نِش بچٲیِن اَسہِ۔ تہٕ پتہٕ ییٚلہِ تُہُنٛد وٕچھان چھِ، تُہٕنٛز زندگی تہٕ وٕنکہِ کہِ حسابہٕ، ییٚلہِ کہِ زن وٕنکٮ۪ن سٲری چھِ سادٕ سادٕ۔ اگر اَسہِ نظر کرِ، أسۍ چھِ نٮ۪ماز پران، نٮ۪ماز چھِ پران۔ بُتھ چھلان، پتہٕ لیکھوا شٲعری؟ شٲعری تہٕ پتہٕ نہ، باخُدا۔ حقیٖقت۔ تہٕ ییٚتٮ۪تھ أمِس اَسہِ برونٛہہ کُن چھُ یِوان، مےٚ باسان، أچھن تل چھُ یِوان کہِ یہِ کوتاہ غریٖب چھُ اوسمُت تہٕ أمۍ کیٛاہ چھُ برداشت کوٚرمُت اَتٮ۪تھ۔ پننہِ اَتھ صحتس پٮ۪ٹھ چھُ وَنان پتہٕ أکِس جایہِ، سُست بے لطافت چھِم گٔمٕتۍ دستہٕ پا۔ یعنی بہٕ چھُس سورُے سُست، مےٚ چھُنہٕ کانٛہہ ہِمتہ، مےٚ چھُ انگ انگ، مےٚ چھُ نوٚو اُستخان ژٔلۍمٕتۍ نیٖرِتھ۔ یِم وۄنۍ میٲنۍ کھۄر تہٕ اَتھٕ چھِ، تِم چھِنہٕ تِم اَتھٕ یِم مےٚ آسٕنۍ گٔژھۍ، بہٕ چھُس جوان۔ سُست بے لطافت، یعنی میانٮ۪ن اَتھن کُن چھُنہٕ یِوان وَندٕ وٕچھنَس۔ وٕچھنَسٕے کِہیٖنۍ۔ یِم چھِ، یِمن منٛز چھُنہٕ خوٗنٕے، یِم چھِ کمزور گٔمٕتۍ۔ چھُنہ آسان، ییٚلہِ کانٛہہ اِنسان چھُ آسان، أمِس چھُنہ بنٛد بنٛد آسان یَلہٕ گٔمٕتۍ۔ وٕچھ کِتھ پٲٹھۍ چھُ وَنان، سُست بے لطافت چھِم گٔمٕتۍ میانہِ خۄدایہِ دستہٕ پا۔ مےٚ نَے چھُنہٕ وۄنۍ رنٛگٕے کانٛہہ بٕتھِس منٛز، بہٕ چھُس پیوٚمُت وۄنۍ۔ یا محمد، یا محمد، بخش تم از شفا۔ یہِ چھُ وَنان پَتہٕ، میٛانہِ رسوٗل خۄدایا، مےٚ چھُنہٕ، بہٕ چھُس جوان، 40 وُہُر، 35 وُہُر جوان چھُ آسان ہٹا کٹا، تِمن چھُ بٕتھِس منٛز آسان وۄزجار، مگر سُست بے لطافت چھِم گٔمٕتۍ دستہٕ پا۔ اَتھٕ کھۄر چھِم ژَمٹیمٕتۍ۔ تِم چھِم ژَمٹیمٕتۍ، تِمن چھِ رَگ کھٔژمٕژ۔ یعنی یوٗت چھُ اوسمُت یہِ لاگَر۔ تہٕ اَتٮ۪تھ آیہِ اَسہِ یہِ کَتھ برونٛہہ کُن کہِ أہٕنٛدِ، ییٚتٮ۪تھ اَسہِ بوٗز آزاد صٲبُن تہِ، سُہ تہِ چھُ اوسمُت دٲیمہِ سُہ تہِ چھُ اوسمُت دٲیمہِ مٲری، یہِ تہِ چھُ اوسمُت زیادٕ۔ مگر ییٚمہِ سُنٛد بوٗزِتھ چھُ ییٚتٮ۪تھ چھُ مےٚ باسان تلواس چھُ گژھان، کھنٛجہِ چھےٚ دِلَس گژھان کہِ اَتھ منٛز اوس یہِ پَتہٕ بیٚیہِ پَنُن یار رنٛزوان۔ پَنُن یار۔ یار رنٛزوان تہٕ غریٖبی سۭتۍ کیٛاہ چھُ؟ پننِس قٕسمتس چھُ یہِ ییٚمہِ آیہِ بارو دِوان، دَپان، بہٕ ہسا چھُس یوٗت غریٖب۔ پتہٕ وَنان یہِ، یُس مےٚ ہیوٗ غریٖب آسہِ، اگر ہسا سُہ گژھِ کُنہِ جایہِ لبہِ خزانہٕ، کیٛاہ لبہِ؟ چھُنہ بعضے لبان خزانہٕ۔ پتہٕ چھُ وَنان فارسی پٲٹھۍ ییٚتٮ۪تھ، نہد مفلس گر پا بر سرے گنج۔ اگر ہسا مےٚ ہیوٗ مُفلِس کُنہِ خزانس پٮ۪ٹھ کھۄر ترٛایہِ، تلاشہِ خزانہٕ ڈیُس، چھُنہ آسان پرٛانہِ وقتہٕ۔ نہد گوٚو اگر تھایہِ۔ نہد پا بر سرے، نہد مُفلِس، مےٚ ہیوٗ مُفلِس، مےٚ ہیوٗ غریٖب، نہد مُفلِس اگر پا بر سرے گنج۔ پتہٕ چھُ وَنان، بجایے گنج، خزانہٕ بدل، خزانہٕ میلٮ۪س نہٕ، کِہیٖنۍ۔ بجایے گنج یابد تکلیف و رنج۔ أمِس خزانس پٮ۪ٹھ کھۄر ترٛاونہٕ سۭتۍ تہِ میلہِ نہٕ تس گنج کِہیٖنۍ، خزانہٕ میلٮ۪س نہٕ کِہیٖنۍ، بلکہِ میلنس تکلیفٕے یوت۔ یعنی یہِ خزانہٕ تہِ دِیہِ أمِس تکلیف۔ یہِ تکلیف کِتھ پٲٹھۍ دِیہِ أمِس؟ اگر کٲنٛسہِ بوٗز ہُمۍ لوٚب خزانہٕ، أمِس یی پُلیٖس تہٕ لاینس تپٲرۍ تہِ۔ یا بوزن خلق تہٕ لاینس تِم تہِ۔ دپان، مےٚ ہِوِس مُفلِسس اگر ہسا کُنہِ جایہِ وۄنۍ خۄدا سوزِ خزانہٕ تہِ تہٕ کھۄر پیٚیہِ مےٚ خزانس پٮ۪ٹھ۔ یہِ چھُ فارسی پٲٹھۍ وَنان۔ یہِ چھُ فارسی پٲٹھۍ وَنان۔ ژٕ وٕچھ، أمِس کوٗتاہ چھُ فارسیَس پٮ۪ٹھ دسترس۔ سامعیٖنن ہٕنٛدِ خٲطرٕ چھُس بہٕ وَنان۔ یہِ چھُ فارسی کلام اُہُنٛد۔ نہد، نہد گوٚو اگر ہسا تھایہِ۔ مُفلِس، غریٖب، پا گوٚو کھۄر، بر سرے گنج، خزانہٕ کِس گٔلِس پٮ۪ٹھ۔ بجایہِ گنج، گنجہِ بدلہٕ، یعنی خزانہٕ بدلہٕ، أمِس کیٛاہ میلہِ؟ یابد، سُہ ہسا لبہِ صرف مےٚ ہیوٗ شِکس لد۔ گوٚو مےٚ ہیوٗ شِکس لد، کٲشِر پٲٹھۍ وَنو أسۍ وۄنۍ ترجمہٕ، مےٚ ہیوٗ شِکس لد اگر خزانہٕ لبہِ تہٕ تَتھ پٮ۪ٹھ ترٛایہِ کھۄر تہٕ وۄنۍ چھُس کھالنٕے یوت، نہ خزانہٕ میلٮ۪س نہٕ کینٛہہ، بلکہِ میلنس تکلیٖف۔ پتہٕ وَنان پننہِ مُفلِسی پٮ۪ٹھ، مےٚ ہیوٗ مُفلِس، مےٚ ہیوٗ مُفلِس گر رسد با تشنہ لب بر سرے آب۔ بہٕ ہسا چھُس یوٗت بدقسمت، ییٖژ غریٖبی چھےٚ مےٚ نال وولمُت، اگر مےٚ ہیوٗ غریٖب گرِ گژھِ آبہٕ سرس پٮ۪ٹھ، تلاوس پٮ۪ٹھ، تشنہ لب۔ ترٛیش چیٚنہِ۔ تشنہ لب ترٛیش۔ گردد آن سر، گردد آب آن سرش نایاب، تتہِ گژھِ آبٕے کمٕے۔ سُہ سر گژھِ خۄشٕک۔ اگر مےٚ ہیوٗ شِکس لد امہِ سرٕ کِنۍ پکہِ، کۄلہِ کِنۍ پکہِ، دٔریاو کِنۍ پکہِ، ترٛیشہِ دام چیٚنہِ، ییٚلہِ ہسا بہٕ توٚتتھ واتہٕ، مےٚ ہیوٗ شِکس لد، تتہِ سا گژھِ آبٕے کمٕے۔ یہِ چھُ پننِس قٕسمتس بارو دِوان۔ یہِ چھُ پننہِ غریٖبی ہٕنٛدۍ حال کران، یوٗت ہسا چھُس بہٕ شِکس لد، یوٗت چھُنہٕ تس تتہِ مےٚ سُم کِہیٖنۍ کہِ میانہِ سۭتۍ ہسا گژھِ کۄلہِ ہُنٛد دٔریاو کامٕے۔ تہٕ میانہِ سۭتۍ ہسا گژھِ، اگر خزانہٕ آسہِ مےٚ کھۄرن تل، سُہ تہِ گژھِ غٲبٕے، بلکہِ واتٮ۪م تمہِ سۭتۍ پتہٕ تکلیٖف۔ حضرت، یتھ کلامس منٛز، یتھ کتھِ منٛز چھُ یِوان أہنٛز غریٖبی۔ أسۍ چھِ ونان تہِ گٔے، پرٛٲنۍ ہا ٲسۍ، تِمن اوس بنان کِہیٖنۍ، یٔڈ ہا چھا کنہِ کیٛاہ تام، کۄم ہا چھُکھ کھیوٚمُت، مگر مےٚ باسان آز گوٚو غریٖبی ہُنٛد انتہا وُچھ اَسہِ آز ییٚتہِ۔ اگر اَسہِ آسہِ ذہن کہِ أمِس کۄس غریٖبی چھِ، مےٚ باسان اَسہِ غریٖبی ہُنٛد انتہا۔ ژٕ وٕچھ، یہِ کوٗتاہ چھُ بارو دِوان پننِس قٕسمتس۔ یہِ چھُ ڈٮ۪کہٕ ڈوٗنۍ پھٕٹراوان۔ ہے، مےٚ ہیوٗ غریٖب ہسا کرِ کۄل تہِ، کۄل ہسا گژھِ میانہِ سۭتۍ۔ کۄل تہِ، دٔریاو تہِ۔ یِتھ پٲٹھۍ اَسہِ کہاوت چھےٚ، ہے، میانہِ سۭتۍ ہسا گژھِ کۄلہِ ہُنٛد آب کم۔ یہِ چھُ وَنان تی پانَس۔ یعنی خزانہٕ اگر بہٕ لبہٕ تہِ، سُہ ہسا گژھِ غٲبٕے۔ غٲبٕے۔ نہد گر مفلس بر سرِ گنج، بجایے گنج یابد تکلیف و رنج۔ گر رسد با تشنہ لب بر سرِ آب، گردد سرِ آب نایاب، سُہ سرُک آب تہِ گژھِ اَسہِ غٲبٕے۔ ییٚتٮ۪ن یہِ وَنان چھُ، بہٕ چھُس تیوٗت شِکست لد، میون قٕسمت چھُ تیوٗت خراب کہِ میانہِ سۭتۍ گژھِ خزانَے غٲب، یا میانہِ سۭتۍ گژھِ کھۄکھر سرٕے۔ پوٚتُس حظ چھُ وَنان یہِ وۄنۍ ژھٕنُس بَلاے۔ دَپان چھُ، یہِ میٲنِس قٕسمتس تٔمۍ آسہِ لیوٚکھمُت۔ لیوٚکھمُت۔ یہِ میٲنِس قٕسمتس تٔمۍ آسہِ لیوٚکھمُت، تہِ واتٮ۪م تٔسۍ اَتھِ، ییٚمۍ آسہِ جوٚکھمُت۔ یہِ چھُ شعر وَنان۔ پوٚتُس چھُ دِوان تسلیٖما أمِس، ہے، ژھٕن سا بَلاے، پُشراو سا خۄدایو۔ دراصل حظ چھُ یہِ مےٚ لیوٚکھمُت آسہِ قٕسمتس، تہِ واتہِ مےٚ تٕہنٛدے اَتھٕ، ییٚمۍ آسہِ جوٚکھمُت۔ یہِ میٲنِس قٕسمتس تٔمۍ آسہِ لیوٚکھمُت، تہِ واتٮ۪م تٔسۍ اَتھِ، ییٚمۍ آسہِ جوٚکھمُت۔ یہِ چھُ پتہٕ تسلی دِوان پننِس پانس، پننہِ غریٖبی ہٕنٛدۍ تہٕ پننہِ طالعٕچ۔ اَتہِ چھُ تران معزز سامعیٖنن چھُس بہٕ گُزٲرِش کران، تُہۍ وٕچھِو مقبول صٲبنہِ کرٛالہٕ وٲرۍ سٕنٛز زندگی کتھ کشمکشس، اَکہِ طرفہٕ صحتٕچ، بیٚیہِ طرفہٕ غریٖبی۔ غریٖبی۔ اوہو۔ اَمہِ کھۄتہٕ وۄنۍ بیٛاکھ حٲدثہٕ، یہِ بشیٖر صٲب، أمِس زاوٕے نہٕ گۄڈٕ واریاہ کٲلۍ۔ پتہٕ اوٚن أمۍ بابتھٕر منٛگتہٕ۔ منٛگتہٕ۔ تٔمِس اوس ناو مصطفیٰ شاہ۔ کیٛاہ اوس ناو؟ مصطفیٰ۔ یہِ روٚچھ أمۍ بحیثیتِ منٛگتہٕ، وۄنۍ چھُ أمِس یہِ اولاد۔ اولاد۔ یہِ چھُ بٔڑ بار مُصیٖبت أمِس۔ دَپان ییٚلہِ یہِ 18 وُہُر ووت، 18 وُہُر کٔڑیل جوان، یہِ بَنیو پانہٕ شٲعر۔ یہِ تھدِ پایُک شٲعر بَنیو یہِ۔ 18 وُہرِ وٲنٛسہِ منٛز ترٛوو أمۍ پَنُن، یہِ ہسا یہِ مشہوٗریت شٲعری منٛز۔ لقب اوس أمِس محزوٗن۔ محزوٗن۔ یہِ چھُ أمِس تخلص۔ کٔمِس؟ مصطفیٰ شاہس۔ یہِ روٚٹ أمۍ منٛگتہٕ بابتھٕر۔ بابتھٕر۔ ییٚلہِ یہِ 18 وُہُر ووت، أہنٛزِ شٲعری ہُنٛد کلام چھُ یِتھ پٲٹھۍ۔ یعنی اکھ مطلع وَنہٕ بہٕ اَکہِ نظمٕچ أمۍ سٕنٛز۔ مس چٲونس مستانے دیٖدار ہایم نا۔ مس چٲونس مستانے دیٖدار ہایم نا۔ یہِ چھُ وَنان محزوٗن۔ دیوانہٕ کٔرٕس مستانے دیٖدار ہایم نا۔ پتہٕ چھُ وَنان محزوٗنہٕ، محزوٗنہٕ، لاسٹس۔ محزوٗنہٕ لاگ پونپوٗر۔ محزوٗنہٕ لاگ پونپوٗر، ڈیشک شمہُک نوٗر۔ ڈیشک ویسرٲونس مستانہٕ دیٖدار ہایم نا۔ یہِ چھُ لیکھان یہِ، زٕ شعر ؤنۍ مےٚ أہنٛدِ اَکہِ کلامٕکۍ، اکھ مطلع تہٕ بیٚیہِ مقطع، یعنی لیکھُت۔ محزوٗنہٕ لاگ پونپوٗر، پونپُر بن سا ژٕ۔ پتہٕ کیٛاہ گژھِ پونپُر لٲگِتھ؟ تہٕ ڈیشک ژٕ شمہُک نوٗر۔ وٕچھ کیٛاہ چھُ وَنان۔ محزوٗنہٕ لاگ پونپوٗر، ڈیشک ژٕ شمہُک نوٗر، ویسرٲوتھس مستانہٕ دیٖدار ہایم نا۔ گوٚو، اگر یہِ وۄنۍ، یہِ چھُ 18 وُہُر جوان، أمۍ چھُ واریاہ کلام ووٚنمُت۔ ییٚلہِ یہِ وۄنۍ بالغ گژھِ تہٕ بُزرگ گژھِ، یہِ تہِ گژھِ مقبول صٲبَس ہیوٗ۔ مگر أتھۍ 18 وُہرِ جوٲنی منٛز گوٚو یہِ اَڑٕپھُٹ۔ یہِ درٛاو ییٚمہِ دُنیا۔ اَکہِ طرفہٕ مقبول صٲبٕنۍ دٲیمی مریضی، مرض، بٮ۪مٲرۍ۔ بیٚیہِ طرفہٕ غریٖبی بے انتہا، یَتھ نہٕ شُمارا چھُ کینٛہہ۔ بیٚیہِ طرفہٕ پتہٕ یہِ منٛگتہٕ نیٚچوٗ، یُس اَمہِ آیہِ آسہِ ہے تَمہِ ساتہٕ شٲعر، یہِ 18 وُہُر کٔڑیل جوانہٕ، أمِس برٛونٛہہ کنہِ یہِ ہسا یہِ پُژنہٕ یُن، یہِ پوش۔ یہِ زانہِ سُے۔ اَمہِ ساتہٕ چھِ پتہٕ أمۍ لیٚچھمٕژ مرثی۔ مرثی چھُ فن اکھ، یِتھ پٲٹھۍ غزل چھُ، نظم چھُ، قصیٖد چھُ، أمۍ چھِ پتہٕ أہنٛدِس ناوس پٮ۪ٹھ لیٚچھمٕژ فارسی پٲٹھۍ مرثی اکھ۔ بٔڑ بار مرثی۔ مرثی گوٚو سُہ کلامہٕ یُس کٲنٛسہِ ہٕنٛدِس دردس منٛز، کٲنٛسہِ ہٕنٛدِس جُدٲیی منٛز یِوان چھُ، یِتھ پٲٹھۍ اَسہِ عام طور مرثی یِوان چھُ، یہِ ہسا یہِ حضرت امام عالی مقام۔ مرثیَس پٮ۪ٹھ کرو أسۍ کتھ، ییٚمہِ ساتہٕ أہنٛدِس کلامس پٮ۪ٹھ أسۍ کرو۔ تہٕ اَسہِ ووٚن وٕنکیٚس کہِ اَتھ نہ، یہِ مُصیٖبت تہِ پیوٚو یہِ مُصیٖبت پتہٕ پوٚر أمۍ مرثی۔ مرثی ہُنٛد اکھ شعر چھُ تبرُکن کرٕ بہٕ پیش پننٮ۪ن سامعیٖنن برٛونٛہہ کنہِ یِتھ پٲٹھۍ دپان، تالین نٔو ٲڈرن کٔر نہٕ، تالین، تالی گوٚو قٕسمت۔ قٕسمت۔ پتہٕ ونان چھِ یتھ کُن۔ تالین نٔو ٲڈرن کٔرنم، یعنی میون تالین کٔر وۄنۍ بدل وتھ اختیار۔ اوٚتام ٲس غریٖبی ہٕنٛز وتھ کہِ ییٚتٮ۪ن ووٚن تٔمۍ میانہِ سۭتۍ گژھِ خزانَے غٲب، میانہِ سۭتۍ گژھِ تریشی ختم۔ وۄنۍ چھُ ونان تالین کٔر وۄنۍ بیٛاکھ ٲڈرن اختیار۔ کیٛاہ ٲڈرن؟ پوشس شیٖن گُلزارس کرٛہُن پیوٚو۔ پوشس شیٖن۔ یُس ہسا یہِ پوش پھۄلان اوس، اَتھ پیوٚو شیٖن۔ سُہ پیوٚو کرٛہُن۔ سُہ پیوٚو کرٛہُن۔ یہِ چھُ اَتھ ژار سۭتۍ۔ أسۍ چھِ وَنان کُنہِ ساتہٕ، ہے، تیٚلہِ پیٚیہِ کرٛہُن شیٖن۔ شیٖن پیٚیہِ۔ کرٛہُن شیٖن گٔے قیامت۔ یِم چھِ قیامت ہٕنٛدۍ آثار۔ دَپان، زانہِ سُہ ییٚلہِ سونتہٕ پھُلے چھےٚ لگان، پَتہٕ چھِ دَپان، ہے، اَتھ ہسا پیوٚو شیٖن، سُہ چھُنہ پوشٕے ختم گژھان۔ ژھٹہِ پیٚیہِ۔ یہِ چھُ وَنان تٔتھۍ، سۄے تشبیٖہ دِژ أمۍ محزوٗن سٕنٛدِس اَتھ اَڑٕپھُٹ گژھنَس۔ گژھنَس۔ دوٚپُن، یُس مےٚ یہِ پوش اوس وُنہِ پھلہٕ نٔرۍ۔ اَتھ پیوٚو شیٖن، مگر پیوٚوُس کرٛہُن، سُہ تہِ پیوٚوُس کرٛہُن۔ تالین نٔو ٲڈرن کٔرنَے، یہِ چھُ وَنان پانَس۔ پوشس شیٖن پیوٚو، مگر پیوٚوُس، پوشس شیٖن پیوٚو، مگر کرٛہُن۔ اَمہِ پتہٕ ییٚلہِ یہِ سٲرٕے مرثی پَرو، نہ دَرَکھ ساتھِ، نہ دَرٕ بہٕ تہٕ نہ دَرَن بوزَن وٲلۍ، کیٛازِ سارنٕے چھُ دِل، سٲری چھِ اولاد وٲلۍ، سٲری چھِ، مطلب، پَنٕنۍ ٲشناو وٲلۍ۔ دِل ما چھِ کٔنۍ؟ نہ حظ، اَسہِ چھُ سارنٕے دِلہِ وَدُن۔ ییٚتٮ۪ن یہِ وَنان چھُ، شیٖن اوس وۄنۍ پیوٚنُے، مگر یہِ تہِ پیوٚو کرٛہُن۔ میٛانہِ قٕسمت۔ اَتھ پوشَس دیُتُن نہٕ پوٗرٕ پٲٹھۍ، یہِ اوس وُنہِ گُلہِ ٹوٗرسٕے منٛز، اَتھ دیُتُن نہٕ پھۄل۔ اَتھ دیُتُن نہٕ پھۄل نہٕ کِہیٖنۍ۔ اَتھ پاک پروردگارا، وٕچھ حظ بشیر صٲب، اَکہِ طرفہٕ دٲیمی مریضی، سۄ مریضی کہِ یۄس طوٗفان چھُ، ییٚتٮ۪ن نہٕ یہِ بَریووُے۔ سارے دُنیہٕچہِ نعمژٕ یِم زَن خۄدایَن پٲدٕ کَرِمَژٕ چھِ، تِم آسہٕ حکیٖمو بنٛد تھایمَژٕ۔ وٕگرٕ پیوٗنٛت، وٕگرٕ چھُنہٕ یِوان کھٮ۪نَے۔ محض ییٚمہِ دۄہ بَتہٕ نرم آسہِ بشیر صٲب، کِہیٖنۍ چھُنہٕ یِوان۔ دَپان چھِ، "ہے، تُل سا تھوٚد، بہٕ کھٮ۪مہٕ نہٕ، یَتھ چھےٚ ژَن گٔمٕژ، یَتھ چھِ کیٛاہ تام زٮ۪ن گٔمٕژ۔" بلکہِ چھُ ماحول تہِ گرس منٛز گژھان خراب، یا یَتھ کیٛازِ کوٚر وٕگرٕ؟ ییٚمِس وۄنۍ اوس وۄنۍ حکیٖمو تھوٚومُت یِہوٚے، بیٚیہِ سُہ تہِ دۄیہِ ژورِ دۄہہِ، بیٚیہِ تَتھ کیٛاہ یِہے وۄنۍ نُنہٕ پیٖنٛتہِ سۭتۍ کھٮ۪نہٕ۔ سُہ اوسُکھ تھوٚومُت حکیٖمو بنٛد، خبر کیٛاہ آسہِ ہے تِمن تہِ اَتھ منٛز آمُت کھٮ۪نہٕ۔ پتہٕ ہۄ غریٖبی، پتہٕ وۄنۍ یہِ تاوَن۔ گوٚو، أہنٛز زندگی کۭژاہ عجیٖب چھِ ٲسمٕژ۔ اَسہِ چھےٚ صرف نظر گُلریزِ پٮ۪ٹھ۔ ہے مقبول صٲبٕنۍ گُلریز۔ مگر یَتھ پٮ۪ٹھ چھَنہٕ اَسہِ نظر۔ یَتھ پٮ۪ٹھ چھَنہٕ سانٮ۪ن ادیٖبن نظر۔ یَتھ پٮ۪ٹھ چھَنہٕ کلچرل اکیڈمی نظر۔ یَتھ پٮ۪ٹھ چھَنہٕ سانٮ۪ن فنکارن نظر۔ تہٕ یہِ تہِ گوٚو پتہٕ تٔمِس اَڑٕ پھُٹُے۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ أمِس مقبول شاہ کرٛال واری رحمتہ اللہ علیہ، اُہُنٛد، مےٚ باسان، آز گۄڈٕنِچہِ لٹہِ اُہُنٛد اصل روٗپ۔ اصل روٗپ، اصل چہرٕ یتھ أسۍ ونو، یہِ آو اَسہِ برونٛہہ کُن۔ أسۍ ٲسۍ بوزان مقبول صٲبِ کرٛالہٕ وٲرۍ، بہٕ اوسُس دَپان، یہِ تہِ آسہِ، مطلب، شمع صٲبٕنۍ پٲٹھۍ، باقین ہٕنٛدۍ پٲٹھۍ، یا پٹھکہٕ کٔنڈِتھ آسہِ، یا أمۍ آسہِ وٕچھمُت واریاہ اَمہِ حسابہٕ۔ تہٕ مگر ییٚلہِ ییٚتٮ۪تھ نظر أسۍ کران چھِ، تہٕ مےٚ باسان، أہٕنٛز یہِ داستان کَرِ نہٕ برداش یہِ، یُس دِل وول پٔزۍ پٲٹھۍ آسہِ بوزان۔ پتہٕ حظ ییٚلہِ وۄنۍ یہِ ییٚمہِ دُنیا ہیوٚتُن نیرُن، گوٚو تِمن دۄہن آسہِ یہِ بسترس منٛز وۄنۍ پٔتمہِ دۄہن، أمِس حظ زاو وۄنۍ بچہٕ۔ لاسٹس۔ 6 رٮ۪تن ہُنٛد ووت یہِ بچہٕ تہٕ مقبول صٲب درٛاو ییٚمہِ دُنیا۔ شُموس بچہٕ ترٛوو أمۍ، یتیٖم بچہٕ، ییٚمِس ناو اوس خواجہ علی شاہ۔ تٔمِس، سُہ گوٚو پتہٕ پرٛٮ۪تھ، تٔمِس دیُت اللہ تعالیٰ ہن بہار، تٔمۍ سٕے زاے پتہٕ زٕ بچہٕ، أکِس اوس ناو خواجہ عبدالرشیٖد شاہ صٲب، بیٚیِس اوس ناو خواجہ عبدالقاسم صٲب۔ تٕہنٛدِ ذُریات آسہِ پتہٕ برونٛہہ کُن برونٛہہ کُن پٔچمٕژ۔ دپ، برونٛہہ کنہِ اوس نہٕ أمِس کٕہٕنۍ۔ منٛگتہٕ نیٚچوٗ یُس أمِس بابتھٕر تہِ اوسُس تہٕ منٛگتہٕ نیٚچوٗ تہِ اوسُس، یہِ اوس أمِس گرٛایَن وٕچھان۔ تہٕ ہُہ شُموس بچہٕ، 6 رٮ۪تن ہُنٛد بچہٕ۔ ہُہ اوس أکِس جایہِ ماجہِ کۄچھِ منٛز تہٕ ہُہ نیوٗ زٔمیٖنہِ کۄچھِ منٛز۔ تہٕ اَمہِ پتہٕ وٕچھو وۄنۍ شٲعری، أمۍ لیوٚکھا پتہٕ کینٛہہ؟ ییٚلہِ أسۍ وٕچھان چھِ پتہٕ بشیٖر صٲب، أمۍ کیٛاہ کیٛاہ چھُ لیوٚکھمُت، عقل حظ چھِ پریشان گژھان۔ أمۍ حظ چھِ اکھ کِتاب لیٚچھمٕژ گرٛیٖس نامہٕ، واریاہ بٔڑ کِتاب۔ تَتھ منٛز چھُ زٔمیٖندار مِزاز تٔمۍ لیوٚکھمُت۔ چھُنہ اَسہِ پَنُن مِزاز؟ زٔمیٖندار مِزاز۔ یِم کیٛاہ چھِ سونٛتہٕ کران، سونٛتہٕ کُس نوید چھُ آسان، ہردٕ کُس نوید چھُ آسان، یِم زَن یِمَن کٲرۍ گر آسان چھِ، پۄہل، گَنَے وغٲرٕ، پَتہٕ کُس نوید چھِ تَتٮ۪تھ تِمَن پھل دِنہٕ وِزِ کران، یا یِہُنٛد کھٮ۪ن چٮ۪ن، یِہُنٛد لَسُن بَسُن یا زبان، اَسہِ تام عکٲسی کٔرمٕژ۔ بیٚیہِ چھُن لیوٚکھمُت پیٖرٕ نامہٕ تہِ۔ پیٖرٕ نامہٕ۔ پیٖرن تہِ چھُنہٕ أمۍ تھوٚومُت بقایا تَمہِ ساتہٕ کِہیٖنۍ۔ کٔژ نامہٕ گٔے؟ زٕ۔ آب نامہٕ چھُ أمۍ لیوٚکھمُت۔ یعنی سہلاب آسان تِمن دۄہن یِوان، تَتھ تھوٚو أمۍ ناو آب نامہٕ یا سہلاب نامہٕ۔ نارٕ نامہٕ تہِ چھُ أمۍ لیوٚکھمُت۔ آتش زٔنی چھِنہ آسان گژھان، پَتہٕ لیوٚکھمُت تَتھ پٮ۪ٹھ یہِ نار اگر کٲنٛسہِ لَگہِ، کُنہِ گامَس لَگہِ، یہِ کیٛاہ چھُ ترٛاوان کٔرِتھ؟ سہلاب اگر یی، یہِ کیٛاہ چھُ پَتہٕ ترٛاوان کٔرِتھ؟ گوٚو گرٛیٖس نامہٕ، پیٖرٕ نامہٕ، آب نامہٕ، نارٕ نامہٕ، منصوٗر نامہٕ۔ منصوٗرَس پٮ۪ٹھ تہِ چھِ أمۍ لیٚچھمٕژ اَکھ مثنوی، اَکھ منصوٗر نامہٕ۔ بۄچھِ نامہٕ، بۄچھِ نامہٕ، بۄچھِ نامہٕ۔ یعنی ییٚلہِ بۄچھِ لَگان چھِ۔ ییٚمِس گوٚمُت اوس۔ تَمہِ ساتہٕ غریٖبَس۔ یہِ بۄچھ کیٛاہ چھُ کَران پَتہٕ؟ یہِ چھُ ژوٗر تہِ پَتہٕ کَران۔ یہِ چھُ بے چین تہِ پَتہٕ۔ یہِ اوس تَمہِ ساتہٕ بے سٲلۍ تہِ گژھان پَتہٕ۔ بے سٲلۍ ٲسۍ برونٛہہ گژھان۔ پَتہٕ ٲسۍ بے سالٮ۪ن الگ تَتہِ کَڑان۔ یعنی یہِ اوس بَتہٕ ترٛاو لگ بگ بٔڑۍ مٔہنی ٲسۍ گژھان خانٛدرُک دۄہ۔ ژوٗرِ ژھیٚتۍ ٲسۍ اَژان سبہِ منٛز۔ پَتہٕ ٲسۍ سَبَن کَران تَلٲشی۔ سَبَن نہ، کُس چھُ بے سٲلۍ؟ بَڑٮ۪ن ریٚش والٮ۪ن ٲسۍ کَڑان نٮ۪بَر۔ حالانکہِ آز چھُنہٕ گژھان، اگر 10 لَٹہِ تہِ وَنان کٲنٛسہِ، ما چھُ گژھان۔ گوٚو نوعیت اَکھ ٲس تَمہِ ساتہٕ کِس بۄچھِس، یہِ اوس پَتہٕ ژیرٕ کھٮ۪وان، یہِ اوس کھٮ۪وان جنٛگلی بوٗٹی کھٮ۪وان، دۄدٕ وَچہِ کھٮ۪وان۔ تہٕ بۄچھِ نامہٕ چھُ أمۍ کوٚرمُت، اَکھ چھُ أمۍ بۄچھِ نامہٕ تہِ لیوٚکھمُت۔ بہار نامہٕ تہِ چھُ أمۍ لیوٚکھمُت۔ نامہٕ ییٚتہِ کۭتیٛاہ ٲسۍ ژےٚ؟ وٕچھ حظ، گرٛیٖس نامہٕ، پیٖرٕ نامہٕ، آبہٕ نامہٕ، نارٕ نامہٕ، منصوٗر نامہٕ، بۄچھِ نامہٕ، بہار نامہٕ۔ گٔے یِم آیہِ ستھ نامہٕ لگ بگ۔ اَمہِ پَتہٕ چھُ أمۍ یوسف زُلیخا اَکھ مثنوی لیٚچھمٕژ۔ بیٚیہِ چھُ لیوٚکھمُت أمۍ کُلیاتِ مقبوٗل۔ اکھ گٔے گُلریز، تَتھ منٛز چھِ مثنوی، یۄس أسۍ یَتھ پٮ۪ٹھ أسۍ کَتھ کَرو پَتہٕ۔ کُلیاتَس منٛز چھِ أمِس غزلیات، تصوف غزلیات۔ نعت چھِ أمۍ لیکھمٕتۍ، منقبتہٕ چھِ أمۍ لیچھمٕژ، مرثیہ چھِ أمۍ لیکھمٕتۍ۔ پتہٕ گٔے خاص کر بٔڑ کِتاب، ییٚمہِ سۭتۍ مقبوٗل صٲب مشہوٗر۔ ہُم کِتاب چھَنہٕ عام ننہِ کینٛہہ، یہِ نہ یہِ مشہوٗرٕے کینٛہہ۔ کُلیات چھِ چھٲپمٕژ عبدالاحد آزادن تَمہِ ساتہٕ، أہٕنٛز کُلیات، کُلیاتِ مقبوٗل، تَتھ منٛز چھِ أہٕنٛدۍ غزلیات، تصوفٕکۍ غزلیات۔ تہٕ پتہٕ بیٚیہِ گٔے یہِ ہسا یہِ گُلریز، ییٚمہِ سۭتۍ یہِ مشہوٗر چھُ۔ تقریٖباً چھِ 10-15 کِتابہٕ أمۍ لیچھمَژٕ اَتھ دٲیمی مرضس منٛز، دٲیمی غریٖبی منٛز، پتہٕ یہِ ترٛٹھ پیٚنۍ یہِ معذوٗر صٲب، پتہٕ لۄکچہِ وٲنٛسہِ منٛز۔ یِم چھِ واریاہ چیٖز۔ لۄکٕٹ وٲنٛس، غریٖبی، دٲیمی مریٖضی، پتہٕ یہِ تاوَن، یہِ مُصیٖبت۔ تہٕ اَمہِ پتہٕ چھُنہٕ یوٗت لیکھنہٕ وٕنکیٚس، یِم زن أسۍ PhD scholar چھِ، تِمو چھُ آسان اکھ کِتاب لیچھمٕژ 7-8 ؤرین، آسان چھُ کُنہِ موضوعس پٮ۪ٹھ، سُہ چھُ یِوان ماننہٕ PhD scholar, تٔمِس سۭتۍ چھِنہٕ بنان کتھٕے کرٕنۍ۔ حالانکہِ تٔمِس چھُنہٕ باقٕے پتہٕ اوٚنٛد پوٚت پتہٕے کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ نِمون شمس، یہِ مقبوٗل صٲب کرٛاروٲرۍ، أمِس کیٛازِ میلہِ نہٕ ڈاکٹری ڈگری گُلریزِ پٮ۪ٹھ، کُلیاتس پٮ۪ٹھ؟ یِمن گرٛیٖس نامن، یِم أمۍ باقٕے نامہٕ لیکھمٕتۍ چھِ، تقریٖباً تمام یِم اصنافِ سخن چھِ، بہٕ چھُس وَنان یہِ بوزن والٮ۪ن۔ اکھ چیٖز چھِ فرق وۄنۍ سانٮ۪ن باقٕے صوٗفی شٲعرن، یِم تھدِ پایِکۍ صوٗفی شٲعر چھِ۔ حضرت، ییٚتٮ۪تھ چھُ مےٚ باسان، اَسہِ سارنٕے پَزِ أکِس کَتھِ پٮ۪ٹھ زیادٕ پَہمَتھ غور ییٚتٮ۪تھ کَرُن۔ سُہ گوٚو کہِ أہٕنٛز آیہِ اَسہِ اَتہِ کَتھ برونٛہہ کُن، أکِس لۄکچہِ وٲنٛسہِ منٛز دٲیمی مٔریٖض، دٲیمی غریٖب، باقٕے مُصیٖبت، تہٕ اَتھ منٛز کۭژاہ کِتابہٕ چھےٚ أمۍ لیچھمَژٕ تہٕ أمۍ کُس دیُت چھُ یَتھ قومَس، یَتھ پنٛنہِ سرِ زٔمیٖنہِ دیُتمُت؟ تہٕ مگر أمِس سۭتۍ ما چھےٚ نااِنصٲفی گٔمٕژ اَتہِ؟ واریاہ نااِنصٲفی، واریاہ نااِنصٲفی، بشیٖر صٲب۔ یہِ کَتھ کَرو أسۍ تبرُکن پیش۔ اَسہِ یِم صوٗفی شٲعر چھِ، یِمن مُتعلِق اَسہِ کَتھ کٔر اَڑٮ۪ن تہٕ اَڑٮ۪ن چھِ وٕنہِ کَرنَے، یِم زَن تسلیٖم شُدٕ صوٗفی شٲعر چھِ۔ مثلاً مومِن صٲبنہِ پٮ۪ٹھَے کَرو أسۍ ناوَن ہٕنٛز گرٛٮ۪ن۔ مومِن صٲب چھُ، وہاب صٲب چھُ، سۄچھ صٲب چھُ، پرکاش رام صٲب چھُ، شمس فقیٖر صٲب چھُ، صمد میٖر صٲب چھُ، احد زرگر صٲب چھُ، احمد بٹوٲرۍ صٲب چھُ، رحمت ڈار صٲب چھُ، رحیٖم صٲب چھُ، باقٕے باقٕے چھِ۔ تِم چھِ صوٗفی شٲعر، تَتھ چھا کانٛہہ شک؟ مگر تِمو چھِ اَکے اَندٕ کٔرمٕژ کٲم، صوٗفی شٲعری ؤنۍ تِمو تصوفس مُتعلق۔ ییٚمہِ ساتہٕ وۄنۍ أسۍ مقبوٗل صٲب کرٛالہٕ وٲرۍ ترٛاوون، أمۍ چھِ تِمن تمام اصنافن پٮ۪ٹھ، اصناف گٔے تِم زن شٲعری ہٕنٛدۍ قٕسم چھِ، غزل چھِ، نعت چھِ، منقبت چھِ، مرثیہ چھِ، مثنوی چھِ، قصیٖدٕ چھِ، أمۍ چھِ سارنٕے فنن پٮ۪ٹھ کٲم کٔرمٕژ۔ تتٮ۪ن چھِ برتری أمِس ہُمن شٲعرن۔ خبر مےٚ تۄہہِ یہِ کتھ ونہٕ بہٕ بیٚیہِ، سٲنۍ یِم صوٗفی شٲعر چھِ، تِمن ونٛدو أسۍ زُو، تِم چھِ تسلیٖم شُدہ صوٗفی دُنیاہس منٛز، تصوف کِس دُنیاہس منٛز، مگر تِمو کوٚر أکسٕے فنس پٮ۪ٹھ کٲم۔ اکُے اند روٚٹ تِمو۔ یِم زٕے شٲعر چھِ یِم، محمد گٲمی صٲب تہٕ بیٚیہِ یہِ ہسا یہِ شمس کرٛالوٲرۍ صٲب، یِمو تمام فنن پٮ۪ٹھ اَسہِ کٲم کٔرمٕژ چھےٚ۔ تہٕ یِم تَرِ، یِم اَسہِ بوزان چھِ سامعیٖن، یِم زن سۄخن، شٲعری ہٕنٛدۍ قٕسم چھِ، تَتھ منٛز چھِ یِوان غزل چھُ یِوان، نظم چھُ یِوان، منقبت چھُ یِوان، نعت چھُ یِوان، مرثیہ چھُ یِوان، مثنوی چھِ یِوان، تہٕ یِم چیٖز چھِ یِوان۔ یِمن پٮ۪ٹھ چھُ مقبوٗل صٲب کرٛالوارِ تمامن پٮ۪ٹھ قلم تُلمُت، بجہِ بجہِ کِتابہٕ لیچھمَژٕ یِمن پٮ۪ٹھ۔ ییٚلہِ وۄنۍ باقٕے صوٗفی شٲعر چھِ، تِہنٛز چھِ کُلیات، کٕہٕنٛز تہِ کُلیات، خاصہٕ کُلیات شمس فقیٖر صٲب چھِ، کُلیاتِ وہاب چھُ، کُلیاتِ احمد بٹوٲرۍ یا کُلیاتِ رحیٖم صٲب یا کُلیات، تَتھ منٛز چھِ صرف تصوفٕچ دٔلیٖل، غزلیاتن ہٕنٛز دٔلیٖل۔ مگر ییٚلہِ ییٚمہِ سٕنٛز وٕچھو، یہِ چھُ پرٛٮ۪تھ اَندَس منٛز پوٚکمُت برٛونٛہہ۔ بیٚیہِ دٲیمی مٔریٖض ٲسۍ، دٲیمی گوٚو، أمۍ کوٗتاہ دیُت سٲنِس کٲشرِس ادبس۔ أمۍ دیُت أمِس مثنوی ہُنٛد درس تہِ، أمۍ دیُت أمِس مرثیہ تہِ، أمۍ دیُت أمِس قصیٖد تہِ، أمۍ دیُت أمِس نعت تہٕ منقبت تہِ، دیُت نا؟ أمۍ دیُت أمِس مناجات تہِ۔ یعنی مےٚ باسان، أسۍ چھِ، مےٚ باسان، لاخٲر چھِ أسۍ سٲری، خاص کر یِم زن امہِ ادبٕکۍ ذمہٕ دار چھِ، سۄ گٔے سٲنۍ کشمیر یونیورسٹی، سۄ گٔے سٲنۍ یِم زن کلچرل اکیڈمی چھِ، یِم امِکۍ ذمہٕ دار چھِ، یِم کرورٕ بوٚد رۄپیہِ یِمن چیٖزن پٮ۪ٹھ خرچاوان چھِ۔ سُہ گٔے سٲنۍ تِم فنکار تہِ، بہٕ وَنہٕ وۄنۍ فنکار یِم زن گٮ۪وان چھِ صوٗفی بُزرگن ہُنٛد کلام۔ ییٚمۍ سُنٛد کلام بوٗزتھا ژےٚ زانٛہہ کُنہِ محفلہِ منٛز؟ اُہُنٛد کلام یی نا پرنہٕ، اگر نہٕ چھکرِ منٛز اَنن، نثرس منٛز ہٮ۪کن نا ؤنِتھ۔ پدِ منٛز حظ، ییٚتٮ۪ن تِم پدِ منٛز چھِ باقٕے اَنان۔ أہنٛز ہٮ۪کن نہٕ گُلریزُک ییٚلہِ پد وَنن تِم، ولو ہاو عشقو، چھُنہ؟ یا کانٛہہ تہِ کلام اَنن، نہ چھُ اَنان چھکرِ منٛز، نہ چھُ اَنان نثرس منٛز۔ مےٚ باسان زیادٕ تہِ چھُنہٕ۔ کلچرل اکیڈمی چھنہٕ اتھ بارس منٛز کِہیٖنۍ سونٛچان۔ تتہِ حظ ییٚلہِ أسۍ اوترٕ گٔے آز برونٛہہ رٮ۪تھ، بشیر صٲب، یہِ ہسا ییٚلہِ تتہِ سۄ فنکشن ٲس، پتہٕ کوٚر اَسہِ زیارت، اَسہِ دوٚپ أسۍ گژھو۔ وَن حظ کۄس بے شعوٗری چھےٚ تتہِ؟ کوٗتاہ کوٗڑا کرکٹ چھُ تُہنٛدِس تَتھ قبرِ شریٖفَس۔ تُہۍ ٲسِو یِم کَتھ کران، مےٚ پیوٚو اَتھ منٛز یاد اکھ شعر اکھ چھُ، بہٕ وَنہٕ لاسٹُک مِصرٕے تَتھ، اوٚڑ پیوٚو تَتھ۔ وۄنۍ چھےٚ نا قبر میری کھودی گئی تہٕ وہ بھی پتھریلی زمین۔ تہٕ اَتٮ۪تھ چھُ گژھان مےٚ باسان تی اَکہِ قٕسمہٕ۔ بہٕ چھُس عوامس گُزٲرِش کران، تُہۍ گٔژھِو مقبول صٲبنِس گامس منٛز گٔژھِو کرٛالہٕ وٲر، تتہِ وٕچھِو تُہۍ یِم زن پرسہٕ پٮ۪ٹھ شٲعر گُزرے۔ أڑۍ چھِ وُنہِ گُزرانٕے تہٕ روزٕ چھُ آمُت بناونہٕ۔ تہٕ اَسہِ ما چھُ بدی سُہ؟ آسان تہِ گژھِ۔ مگر مقبول صٲب کرٛالہٕ وٲرۍ یُتھ ادیٖب، یُتھ قلم کار، یُتھ مثنوی نگار، امہِ آیہِ فقیٖرِ خۄدا، باخۄدا گٔژھِو کرٛالہٕ وٲر، پتہٕ وٕچھِو تتھ حال، وٕچھِو تُہنٛدِس تتھ یتھ۔ قبرِ شریٖف۔ اَسہِ کوٗتاہ کاٹھ تُل اوترٕ تھوٚد، اَسہِ کوٗتاہ وَدُن آو تتہِ۔ تہٕ بہٕ چھُس کرٛالہٕ وٲرچہِ برادری تہِ فخرن کران گُزٲرِش، یہِ چھُ مُبارک تِمن کہِ تِمن چھُ امہِ قٕسمُک، کرٛالہٕ وٲر چھُ یِوان ماننہٕ امہِ سۭتۍ ییٚلہِ تتہِ مقبول صٲب کرٛالہٕ وٲر چھُ۔ مقبول صٲبُن ناو چھُ یِوان وننہٕ، کرٛالہٕ وٲر چھُ یِوان برونٛہہ کُن، چھا؟ تہٕ بہٕ چھُس کرٛالہٕ وٲرچہِ برادری تہِ کران، خاص کر کرٛالہٕ وٲرِس منٛز چھُ اکھ شخصیت روٗزمٕژ یۄس وُنہِ زِندٕ چھےٚ، سُہ گوٚو شمشاد کرٛالہٕ وٲرۍ، یُس ریڈیوَس منٛز وُمرِ اوس، بہرِ پایُک اِنسان، معتبر اِنسان۔ کمرشل براڈکاسٹنگ اوس سُہ ڈائریکٹر۔ اصل اِنسان۔ اَسہِ کوٚر اوترٕ تٔمِس سۭتۍ مُلاقات۔ بہٕ چھُس تَس تہِ ییٚتٮ۪تھ گُزٲرِش کران، تٔمۍ تہِ چھُنہٕ اَتھ بارَس منٛز، مےٚ باسان، کانٛہہ قدم تُلمُت۔ پانہٕ چھُ بسان وۄنۍ سُہ شہر، مگر لفظی چھا کرٛالہٕ وٲر ہُنٛد؟ کرٛالہٕ وٲر ہُنٛدُے چھا تٔمِس پہچان چھےٚ سۄ کرٛالہٕ وٲر، ناو تہِ چھُس شمشاد کرٛالہٕ وٲری، اگر سُہ کَتٮ۪ن تہِ آسہِ بسان۔ مےٚ چھُ یُتُے عٲب کہِ یہِ ہسا یہِ، أسۍ چھِ وَنان کَتھ سۄ یۄس شوٚز آسہِ۔ بسان چھُ سُہ شہر، مگر ناو چھُ شمشاد کرٛالہٕ وٲرۍ صٲب۔ ریڈیوَس منٛز مشہوٗر، کشمیٖرَس منٛز سٲرسٕے مشہوٗر، یہِ ہسا اوس اکھ خاص رُکُن ریڈیو کشمیٖرَس منٛز، براڈکاسٹر۔ مگر مےٚ چھُنہٕ باسان تٔمۍ تہِ چھُ اَتھ پنٛنِس گامَس یا أمِس بہرِ پایہِ کِس شٲعرَس سۭتۍ، سُہ کَرِ واریاہ کینٛہہ۔ ریڈیو کشمیٖر کہِ ذٔریعہٕ ہیٚکہِ نہٕ سُہ واریاہ کینٛہہ کٔرِتھ۔ یہِ آسہِ آنکھوں دیدہ وُچھ تَتہِ، اَسہِ آو نہٕ وَدُن تَتہِ۔ تہٕ وۄنۍ چھُس بہٕ نَیہِ سَرٕ گُزٲرِش کران کلچرل اکیڈمی، یِم زن ذمہٕ دار چھِ، یِمن زن تنخواہ چھُ اَمے موٗجوٗب، بیٚیہِ فنکارن، تِم کٔرِن اکھ دۄہ کم از کم اُہُنٛد تہِ کرٛالہٕ وٲرس منٛز۔ پتہٕ وٕچھن پانے تہٕ پتہٕ یہِ ہسا ییٚلہِ تِمن باسہِ شیہرُن لایق چھُ تُہُنٛد روز تہٕ شیہرتن۔ اگر نہٕ باسٮ۪کھ تہٕ تیٚلہِ چھُنہٕ ضروٗرت کینٛہہ، مگر کم از کم گٔژھِن تور، اکھ دۄہ کٔرِن مُشخص، رلہٕ مِلہٕ کٔرِن، یہِ ہسا یہِ اکھ دۄہ کِتھ پٲٹھۍ آسہِ تِمن کرُن، تہٕ انشاء اللہ الرحمن یہِ ہسا یہِ تاکہِ کم کاسہٕ وسہِ اُہُنٛد حق۔ تہٕ انشاء اللہ الرحمن امہِ پتہٕ ترٛاوو أسۍ أہنٛدِس کلامس پٮ۪ٹھ الگ نظر۔ اَسہِ ترٛٲو نہٕ آز أہنٛدِس کلامس پٮ۪ٹھ نظر کینٛہہ، یُتُے یوت ووٚن أمۍ کم کِتاب چھِ لیچھمٕژ۔ انشاء اللہ الرحمن دوٚیمِس قٕسطس منٛز کرو أسۍ أہنٛدِ شٲعری پٮ۪ٹھ کتھ، خاص کر گُلریز پٮ۪ٹھ کتھ، یۄس أہنٛز خاص کِتاب چھےٚ، یۄس کٔشیٖرِ ہٕنٛدِس عوامس زٮ۪وَن پٮ۪ٹھ چھِ تَمیُک شعر۔ حضرت، یہِ ٲس کتھ اَسہِ مقبول شاہ کرٛالہٕ واری رحمتہ اللہ علیہس پٮ۪ٹھ تہٕ أہنٛزِ زندگی مُتعلق کٔر اَسہِ کتھ باتھ۔ انشاء اللہ الرحمن، یہِ زن مولانا صٲبن لاسٹس ووٚن کہِ یتھ کرو بیٛاکھ قٕسط تہِ، وٕچھو دوٚیمِس قٕسطس تہِ مۄکلیا یہِ اَسہِ۔ تہٕ انشاء اللہ الرحمن، توٚتام دِیِو اَسہِ اجازت وٕنکٮ۪ن، تُہۍ تہِ خۄدایس حوالہٕ، أسۍ تہِ خۄدایس حوالہٕ۔ السلام علیکم۔